زبابا۔ پَر سا، پَر سا، پَر سا۔ ڈبل آواز۔ نَیے کر جویِن تیٚلہِ۔ پَر ژٕ، پَر ژٕ۔ ژٕ پَر جِگر۔ شاید یِمن اوس دۄیہِ لَٹہِ گوٚمُت یہِ جویِن حظ۔ تہٕ معزز سامعیٖن حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ آز چھُ شبِ جمعہ چھُ۔ تہٕ اللہ رب العزت تھٲیِن ہر کٲنٛسہِ سلامت، مےٚ گۄناہگارس سۭتۍ تہِ، اَسہِ سۭتۍ جُڑے مدیحہ بلال تہِ، رۄب تھٲیِن یِمن تہِ سلامت تہٕ کائناتُک پروردگار عالمین خۄدا۔ تہٕ بہٕ چھُس تمام ناظریٖنن گُزٲرِش کران کہِ اَسہِ سۭتۍ چھُ بلال صٲب تہٕ یِم سٹوٗڈنٹ چھِ کلاس ناینتھس پران، تہٕ ویڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تہٕ بلال صٲب، کر سا سٹارٹ نعت شریف۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ زُو جان وندیو حالا زوالو، مدنی لالو ہاو دیدار۔ زُو جان وندیو حالا زوالو، مدنی لالو آو دیدار۔ نبیا دوریر چونُے کوتاہ بہٕ ژالو، مدنی لالو ہاو دیدار۔ نبیا دوریر چونُے کوتاہ بہٕ ژالو، مدنی لالو ہاو دیدار۔ چشمے لوسم وے وُچھنی، چشمے لوسم ژے وُچھنی، وُنہِ نَے ہاوِ رۄخسار۔ نبیا مُدیا گٔنڈِتھ وُچھِ ہے خط و خالو، مدنی لالو ہاو دیدار۔ نبیا سیٖنہٕ میونُے گوٚلمُت گوٚمُت بِریان، یِنہٕ چانہِ گژھِ ہا شاد۔ ییٚتہِ وَنہِ راتھا ترٛاوٕنی میون ملالو، مدنی لالو ہاو دیدار۔ نبیا دل و جان ژے کران انتظاری، یا نبی از یو یہ پاری۔ اسہِ سٲیلن ہُنٛد یِیو نا سالو، مدنی لالو ہاو دیدار۔ دۄہ راتھ چھم بے قرٲری، بنیم نا مےٚ غمن شٲدی۔ خوٗن پننُے رٲژن بہٕ زالو، مدنی لالو ہاو دیدار۔ دل کی حال ژے بہٕ باویو، مدنی لالو ہاو دیدار۔ زُو جان وندیو حالا زوالو، مدنی لالو ہاو دیدار۔ گوش تھٲوزٮ۪م، بوز میون نعت آلو مدنی لالو ہاو دیٖدار۔ ناد لٲیزٮ۪م نعت خوٲنی کر بلالو مدنی لالو ہاو دیٖدار۔ ناد لٲیزٮ۪م نعت خوٲنی کر بلالو مدنی لالو ہاو دیٖدار۔ زُو جان وندیو حالا زوالو مدنی لالو ہاو دیٖدار۔ باقی والسلام۔ ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ تہٕ مےٚ ٲس تھوڑا پرابلم رژھ کھنٛڈ، تہٕ مےٚ چھُ فون اکھ اوس ایمرجنسی تُلُن، تہٕ اَوٕ موٗجوٗب چھُس بہٕ معذرت خواہ۔ پروگرام گژھِ بیٚیہِ تہِ سٹارٹ انشاء اللہ الرحمن، تہٕ مگر بہٕ چھُس تمام ناظریٖنن گُزٲرِش کران ادبن، احسان زُبیر چھُ اَسہِ سۭتۍ، مدیحہ بلال چھُ اَسہِ سۭتۍ، تہٕ بیٚیہِ چھُ یِم، أسۍ چھِ گُزٲرِش کران کہِ مدیحہ بلال پرِ نعت شریٖف، تہٕ اَمہِ پتہٕ کرن کٲم، احسان زُبیر صٲب ونن پانے کوسچن، بیترِ بلال صٲب ونہِ پانے کوسچن، انشاء اللہ الرحمن، ییٖتِس کالس بہٕ یہِ کال جلدی فارغ گژھٕ، تہٕ مگر ویڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، میانہِ وننٕچ ضروٗرت گٔژھ نہٕ کٲنٛسہِ پیٚنۍ، تہٕ تِکیازِ اللہ رب العزت تھٲوِ تۄہہِ تہِ سلامت، مےٚ تہِ سلامت۔ یہِ چھُنہٕ میونُے یوت پروگرام کینٛہہ، یہِ چھُ پبلِکُک پروگرام، یَتھ چھِ پبلِک سپورٹ کران۔ یہِ چھُنہٕ مےٚ ذٲتی پروگرام کینٛہہ، بہٕ چھُس نہٕ اَتھ منٛز ذٲتی پہلو نِوان کینٛہہ۔ البتہ أکِس بیٚیِس چھُس تھپھ کران، بلال صٲبس کران، احسان صٲبس کران، ییٚمِس پننہِ کورِ کران میسیج، نہ، پروگرامس منٛز یِیِو، لُکن تام واتنٲیِو میسیج۔ یہِ چھُنہٕ مےٚ کانٛہہ ذاتی پروگرام کینٛہہ، بلکہِ اللہ تعالیٰ سٕنٛز رضا خٲطرٕ، نبی سٕنٛدِ محبت صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ بہرحال، تہٕ کانٛہہ ٹایم نِمہٕ نہٕ بہٕ کینٛہہ، ویٖڈیوز کٔرِو شیئر۔ مدیحہ بلالس گُزٲرِش کہِ یِم پرن گوٚبُر میون نعت شریف، تہٕ اَمہِ پتہٕ کرن کٲم، یِم اَسہِ احسان زُبیر صٲب چھِ، یِم سنبھالن اَمہِ پتہٕ مےٚ صدارت، تہٕ مےٚ لٔگۍ 5 منٹ لگن مےٚ کتھ کرنس منٛز، تہٕ بس۔ باقٕے سلام چھُ سوزان محمد اشرف صٲب، یِم چھِ کیرلا پٮ۪ٹھ سلام سوزان، رۄب تھٲینکھ سلامت۔ تہٕ بٹ بادشاہ چھُ ونان کال پہ رہو۔ انشاءاللہ، انشاءاللہ، تُہۍ کٔرِو فون، کینٛہہ چھُنہٕ پرواے، بہٕ تُلہٕ فون ہر کٲنٛسہِ ہٕنٛدۍ، انشاءاللہ، انشاءاللہ۔ تہٕ رۄب تھٲوِو تہِ سلامت۔ مدیحہ بلال، ترٛاو سا میوٗٹ یَلہٕ، گوٚبُر میون، پَر سا نعت شریف۔ تہٕ اَمہِ پتہٕ صدارن احسان زُبیر صٲب پانے، ییٖتِس بہٕ جویِن کرٕ واپس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ابتدا کوٚرُس آدمن، الوداع چانہِ یِنہٕ سۭتۍ۔ ابتدا کوٚرُس آدمن، الوداع چانہِ یِنہٕ سۭتۍ۔ شوٗبہِ ژےٚ دروٗد و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ اَڈٕ لیوٚکھ یہِ دُنیا اوس، خٲلی سیٖنَے اوس۔ اَڈٕ لیوٚکھ یہِ دُنیا اوس، سیٖنَے اوس۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ سۭتۍ۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ سۭتۍ۔ قرآن نازل گوٚو، جبرائیل حاضر گوٚو۔ قرآن نازل گوٚو، جبرائیل حاضر گوٚو۔ اسلام یا محمد انعام چانہِ یِنہٕ سۭتۍ۔ اسلام یا محمد انعام چانہِ سۭتۍ۔ سفلُک ٲخری کمال، از یے مےٚ عربُک لال۔ سفلُک ٲخری کمال، از یے مےٚ عربُک لال۔ معراج کے بہانے لول ژلیم چانہِ یِنہٕ سۭتۍ۔ شوٗبہِ ژےٚ دروٗد و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ نارس کوٚرُم مےٚ گُلزار، دٔدمٕتۍ اَنتم بہار۔ ناراض کٔرٕم مےٚ گُلزار، دٔدمٮ۪ن اَنتم بہار۔ دٲدۍ لدٕ بلن بیمار۔ یا نبی چانہِ یِنہٕ سۭتۍ دٲدۍ لدٕ بلن بیمار۔ یا نبی چانہِ یِنہٕ سۭتۍ شوٗبہِ ژےٚ درود و سلام۔ ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ ابتدا کوٚرُس آدمن الوداع چانہِ یِنہٕ سۭتۍ۔ باقی والسلام۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ وٕچھن والٮ۪ن تہِ تھٲیِن سلامت تہٕ ہر کٲنٛسہِ تھٲیِن سلامت۔ تہٕ یہِ چھُ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ کامیٲبی تہٕ کامرٲنی کٔرِنکھ عطا۔ تہٕ ہر أکِس اِنسانَس، آز چھِ شیٚبہِ برٛٮ۪سوار، یِہوٚے دُعا کرو رۄبِ کایناتَس کُن کہِ دَپوس، پروردگارا، ییٚمِس تہِ کانٛہہ غم پریشٲنی آسہِ، تٔمِس کھٲلۍ زِ۔ تہٕ أسۍ چھِ مدیحہ بِلالٕنۍ واریاہ شُکُر گُزار تہٕ ڈار بِلال صٲبٕنۍ واریاہ شُکُر گُزار۔ چلو، آز آے زٕ نعت شریٖف پرنہٕ، یہِ چھُ فخرٕچ کتھ کہِ واریاہو کٔر کال، مےٚ ٲس اِمپاٹنٹ کال۔ تہٕ تُہۍ تہِ کٔرۍزیو میانہِ خٲطرٕ دُعا، تِکیازِ دُعاہن ہُنٛد چھُس بہٕ محتاج۔ اللہ تعالیٰ گوٚژھ رِزقُک سایہِ، انشاء اللہ، سُہ چھُ گۄڈٕ رِزقٕے سوزان دُنیاہَس منٛز، اَدٕ چھُ بنٛدَس سوزان۔ تہٕ بہرحال، اللہ تعالیٰ کٔرِن تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی عطا۔ تہٕ بیٚیہِ بوٗزِن پروردگار عیال بارن کٔرِن زیادٕ یٲری، کیازکہِ یِم تہِ عیال بار آسن، ہر کٲنٛسہِ کٔرِن عیال بارس، یُس نرِ مزوٗر آسہِ، تٔمِس کٔرِن زیادٕ زیادٕ یٲری۔ تہٕ ماشاء اللہ، تہٕ اَسہِ سۭتۍ اوس بِلال صٲب، تہٕ بِلال صٲب، حضرت، برونٛٹھ کُن یِیِو، تۄہہِ وَنیو اوترٕ، أسۍ وَنو کوسچن اکھ، یُس تَتھ آنسر وَنہِ، تٔمِس دِمو انعام۔ بِلال صٲب، آواز چھا میٲنۍ یِوان؟ بِلکُل، بِلکُل، بِلکُل۔ ؤنۍ تو آز سانٮ۪ن ناظریٖنن کوسچن تہٕ ؤنۍ تو سانٮ۪ن، مگر بہٕ چھُس گُزٲرِش کران، سارے ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ پگاہ وَنو، کیازِ وۄنۍ گوٚو نا لیٹ، پگاہ ییٚلہِ سٹوڈیوَس منٛز تہِ نفر آسن، بہٕ وَنہٕ۔ مگر چلو، ٹھیٖک چھُ۔ سوال چھُنا ٹھیٖک؟ تہٕ چلو، مےٚ تھٲیِو تُہۍ میوٗٹ، کینٛہہ چھُنہٕ پَرواے، تُہۍ تھٲیِو میوٗٹ۔ اَسہِ وۄنۍ مدیحہ بِلالٕے چھِ شروٗع کران کوسچنن، تہٕ مدیحہ بِلالٕے وۄنۍ کوسچن۔ مدیحہ بِلال، اگر أمِس آواز چھِ میٲنۍ یِوان۔ احسان زُبیرس تہِ اگر میٲنۍ آواز چھِ یِوان، یِم تہِ ترٛاوَن میوٗٹ یَلہٕ۔ احسان زُبیر صٲب۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ؤنِو سوال گۄڈٕنیُک۔ میون کوسچن حظ چھُ کہِ سۄ کۄس خاتوٗن ٲس، ییٚمِس خۄدایَن سوٗز سلام؟ اللہ، بڑٕ بہتریٖن کوسچن۔ مگر اتھ گژھِ آسٕنۍ، کتھِ گژھِ آسٕنۍ قدر کرن وٲلۍ۔ بتہٕ شیہرنس گوٚژھ آسُن بانہٕ رُت۔ یہِ چھُ، تُہۍ وٕچھِو کوسچن تہِ کیٛاہ کوٚر۔ کوسچن تہِ کیٛاہ چھُ تہٕ کوسچن تہِ کیٛاہ کوٚر تہٕ کُس کوسچن یُس نہٕ آز تام مےٚ تہِ چھَنہٕ پننِس پانس پَے تہٕ مگر یِم وٕچھن وٲلۍ گٔژھۍ، تِم گٔژھۍ باقین تام تہِ واتناوٕنۍ یہِ کتھ۔ بہٕ چھُس نہٕ کُنہِ موٗجوٗب کران کینٛہہ، الحمدللہ سپورٹ چھُ تُہُنٛدُے۔ بہٕ چھُس نہٕ ونان مےٚ چھُ پنُن سپورٹ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ سپورٹ چھُ بظٲہِر تُہی کران۔ 50,000 فالوورز چھِ پیجس منٛز، مےٚ چھُنہٕ کانٛہہ غرض کینٛہہ، مُدعا مقصد کینٛہہ، مگر بہٕ چھُس گُزٲرِش کران سارنٕے عوام الناسس، ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ کتھ واتہِ بیٚیہِ تہِ۔ سۄ کۄس خاتوٗن ٲس، ییٚمِس پروردگارن سلام سوٗز؟ یہِ چھَنہٕ سہل کتھ کینٛہہ۔ اتھ کوسچنس ؤنۍتو جواب۔ بیٚیہِ چھِ أسۍ بٹ بادشاہ ونان، call me, call me, call me۔ تُہۍ کٔرِو اورَے فون، وٹس ایپس پٮ۪ٹھ کٔرِو مےٚ میسیج جِگر۔ تہٕ کوسچن، فون نمبر لیکھٕ بہٕ، سُہ کرٕ بہٕ شایع، تہٕ تُہۍ کٔرِو سٲری ویٖڈیوز کٔرِو شیئر، تہٕ کوسچنس ؤنِو جواب جلدی۔ سۄ کۄس خاتوٗن ٲس، ییٚمِس رۄبِ کایناتن اورَے یہِ سلام سوٗز؟ أسۍ تہِ ہٮ۪کوٕ حظ ؤنِتھ؟ جلدی، جلدی۔ نہ، نہ، ژٕ نہٕ کینٛہہ، ژٕ نہٕ کینٛہہ، مےٚ چھِ پَے، مےٚ چھِ پَے۔ لاسٹس پٮ۪ٹھ کومنٹ وٲلۍ چھِ، مےٚ چھِ پَے، الحمدللہ، کومنٹ وٲلۍ چھِ سانہِ کھۄتہٕ بہتر آسان زانان۔ أڑۍ ژٔلۍ لایِو منٛز، مرضی چھَنہٕ لایِو منٛز ژَلٕنۍ آسان، مرضی چھِ آنسر دیُن۔ حضرتِ مریم۔ قاسم ٹھاکُر حظ چھُ لیکھان حضرت سُمیہ، ملک عمر چھُ لیکھان حضرت مریم۔ مگر نہ حظ، نہ۔ چھُنہٕ یِوان کومنٹس کینٛہہ۔ تُہۍ وٕچھزیو اَتھ یہِ آنسر، بہٕ کَرٕ نَیہِ جویِن، مےٚ چھُنہٕ کومنٹٕے کھسان، مےٚ چھُنہٕ کٕہٕنۍ کومنٹٕے یِوان برونٛٹھ کُن۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ کوسچن وَن مدیحہ بلال بیٚیہِ تہِ گوٚبُر میون رِپیٖٹ۔ اللہ نے کس خاتون کو سلام بھیجی تھی؟ حضرت عائشہ حظ دیُت بٹ بادشاہن، صحیح آنسر حظ، یہِ حظ چھُ حضرت عائشہ۔ نہ حظ نہ، یہِ چھُ غلط۔ حضرت عائشہ چھا غلط؟ اہن حظ۔ کیٛاہ سوالس آوا؟ سلام علی ابراہیم آو قرآنِ پاکس اندر۔ سُہ آو حضرت ابراہیم علیہ السلامس خٲطرٕ، ابو بکر صدیقس تہِ آو۔ حضرت آسیہ چھا، حضرت آسیہ چھا یہِ؟ مدیحہ بلال، حضرت آمینہ۔ اکھ منٹ، اکھ منٹ، اکھ منٹ، زبیر صٲب، زٕ وَنٛدے، اکھ منٹ۔ مدیحہ بلال، یہِ حضرت آسیہ چھا جواب؟ یہِ حظ چھُ حضرت عائشہ، نہ حظ نہ۔ اچھا، عائشہ۔ چلو، چلو۔ حضرت آمینہ؟ نہ حظ نہ۔ اچھا، یُس فرعونس گرٕ واجِنۍ ٲس حضرت آسیہ، یُس زِندَے آیہِ آسمان تُلنہٕ۔ یا آسہِ آنسر آسہِ اَتھ یِتھ کٔنۍ کہِ یۄس نبی تاجدارس ژوٗرِم کوٗر ٲس، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہما۔ نہ حظ نہ۔ سوال چھُ، کوسچن چھُ، سۄ کۄس خاتوٗن ٲس، ییٚمِس پروردگارِ عالمیٖن خۄدایَن اورَے سلام سوٗز؟ بٹ بادشاہ چھُ وَنان، کال پہ لو۔ جِگر مےٚ، بہٕ نِمَتھ ژٕ، ژٕ کر مےٚ مسیج وٹساپس، بہٕ ترٛاوَے ژےٚ لِنک تہٕ کَرَتھ ژٕ ایڈجسٹ یَتھ منٛز۔ بہٕ وَنٲنی، کانٛہہ گوٚژھ یُن، کانٛہہ گوٚژھ پَنٕنۍ مسیج وَنٕنۍ فتنو فسادو بغٲر۔ مےٚ چھِ باخۄدا یِہوٚے نیت، سُہ کُنہِ تہِ مکتبِ فکر ٲسِن، کہِ مطلب کُنہِ ذاتی طور اٹیک کَرُن، سۄ چھِ مےٚ نفرت گژھان۔ احسان صٲب۔ بخاری اندر چھِ حدیث پاک اکھ، نبی کریم صلی اللہ علیہ وسلمو فرموو حضرت عائشہ ہس، اے عائشہ، جبریل چھُ سوزان سلام۔ ٹھیٖک؟ تہٕ مےٚ دوٚپ، أمۍ آسہِ تَمی پٮ۪ٹھ یہِ کوسچن تُلمُت، تِکیٛازِ جبریل ییٚلہِ تہِ یی، سُہ یی حُکمِ ربی یَس وٕچھِتھ حظ۔ سُہ یی نہٕ پانہٕ کینٛہہ نہٕ۔ اَتھ دٲیرَس منٛز ییٚلہِ یی، سُہ یی حضرت عائشہ تہِ۔ چلو، مدیحہ بلال تہِ ونہِ اتھ سوالس جواب پانے۔ کیٛاہ تُہُنٛد جواب چھا درست؟ یا ہو سکتا ہے حضرت سارہ ما آسہِ، یا حضرت سارہ علیہ السلام ما آسہِ، یا حضرت ابراہیم سٕنٛز دوٚیِم گرٕ واجِنۍ، ییٚمۍ سُنٛد ناو اوس حضرت ہاجرہ، یا حضرت حوا علیہ السلام ما آسہِ۔ چلو، یہِ دی مدیحہ بلال ونہِ پانے کہِ یِمو منٛز کۄس چھِ ییٚمِس رۄبن سلام سوٗز۔ حضرت خدیجہ۔ اہن حظ۔ حضرت خدیجہ چھا؟ اہن حظ، جواب حظ چھُ ٹھیٖک۔ ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ قاسم ٹھاکُر صٲب، اللہ تعالیٰ کٔرِنو اَتھ علمس منٛز ہُرٮ۪ر۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ رُت، اَسہِ تہِ کٔرِن رُت ہر کٲنٛسہِ۔ تہٕ چلو، مدیحہ بلال، کوسچن اوس کہِ سۄ کۄس خاتوٗن ٲس۔ آ، ؤنِو، ؤنِو۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم گوٚو حضرت خدیجہ سۭتۍ زیادٕ، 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 زیادٕ رٲضۍ۔ کیازِ گوٚوُس؟ تِکیازِ تٔمۍ کوٚر پنُن سورُے مالٕے وقف۔ تمہِ ساتن ساتھ، ییٚمہِ ساتہٕ نہٕ نبی رحمت صلی اللہ علیہ وسلمس کٕہٕنۍ اوس ساتس۔ سۄ چھِ وٲحد گۄڈٕنِچ خاتوٗن ییٚمِس ساتھ دیُت۔ کیازِ کہِ حضور صلی اللہ علیہ وسلمو کوٚر امہِ موٗجوٗب نکاح أمِس اُمت کہِ موٗجوٗب، یہِ ٲس گۄڈٕنِچ خاتوٗن سۄ، کٲشِر پٲٹھۍ وَنو، یِتھ کٔنۍ ییٚتہِ طلاق چھُ کٲنٛسہِ گژھان۔ آوا سمجھ تۄہہِ؟ اہن حظ، بیوہ خاتوٗن۔ خاندار کٲنٛسہِ تَتہِ طلاق، خاندار چاہے مران اوسُس، کینٛہہ اوسُس گژھان، پتہٕ ٲسۍ تٔمِس خاتوٗنہِ تھاوان قید کٔرِتھ۔ یوٚت کال نہٕ سۄ مرِ ہے، تیوٚت کال ٲسۍ نہٕ تٔمِس کانٛہہ کمرٕ منٛز نٮ۪بر کڑان کینٛہہ۔ نہ، جنگلس منٛز ٲسِس تھاوان کُنہِ پہاڑِ منٛز۔ سۭتۍ امہِ موٗجوٗب نکاح، اُمت کہِ موٗجوٗب یہِ رٮ۪واج پھٕٹہِ۔ آوا سمجھ تۄہہِ؟ چلو، مےٚ توٚر سمجھ، ماشاء اللہ، جزاک اللہ۔ بٹ بادشاہ چھُ سوزان نمبر، جگر میون، مےٚ آو وُنۍ فون، مےٚ پیوٚو لایوٕے ژَٹُن تہٕ فون پیوٚم اٹینڈ کرُن۔ مطلب، از تام کٔرۍ آفتاب صٲبس سۭتۍ واریاہو مذاق، دوٚپُکھ، أسۍ حظ کرو فون گفٹ، لایوس منٛز کرنووُکھ پنُن پان شایع، پتہٕ یُتھُے واٹس ایپس پٮ۪ٹھ میسیج ٲسۍ کران، پتہٕ ٲسۍ ژھٕنان سون نمبر بلاک کٔرِتھ۔ تہٕ اوے موٗجوٗب بہٕ ہٮ۪کو نہٕ تۄہہِ یورٕ کال کٔرِتھ کینٛہہ، تہٕ تُہۍ ہیٚکِو مےٚ اورے کال کٔرِتھ، سون نمبر واٹس ایپس پٮ۪ٹھ میسیج کٔرِتھ، انشاء اللہ رحمان۔ تہٕ یہِ چھُ سون نمبر، تہٕ بہٕ کرہو تُہۍ ایڈ۔ ہر کانٛہہ، انشاء اللہ، بہٕ چھُس نہٕ کٲنٛسہِ بنٛد کران کینٛہہ۔ رۄب تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت۔ چلو، آز چھِ احسان زُبیر صٲب تہٕ یِم ونن کوسچن۔ احسان زُبیر صٲب۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھِو حظ؟ صحت چھا ٹھیٖک حظ؟ میون سوال چھُ یہِ کہِ وضوَس اندر کٔژ فرائض چھِ؟ ژور فرض حظ۔ کیٛاہ کیٛاہ فرض؟ اکھ گوٚو بُتھ چھلُن۔ گۄڈے اَتھٕ چھلٕنۍ، بُتھ چھلُن، مسح کرُن، بیٚیہِ کھۄر چھلٕنۍ۔ صحیح جواب۔ یِم لایِو پروگرامَس منٛز چھِ، یِم دِنہٕ جواب کِہیٖنۍ نہٕ۔ کوٚمنٹ والٮ۪ن خٲطرٕ چھُ کوسچن کہِ غسلَس اندر کٔژ فرائض چھِ؟ احسان صٲب، ؤنِو کوسچن جِگر۔ ووٚنُم حظ، ووٚنُم حظ حضرت۔ أمۍ حظ ووٚن، أمۍ حظ ووٚن۔ کوسچن ووٚن أمۍ۔ کوسچن کیٛاہ ووٚنوٕ؟ بیٚیہِ تہِ کٔرۍتو رِپیٖٹ جِگر۔ اَتھ دِن کمنٹ وٲلۍ جواب۔ اندر کٔژ فرائض چھِ؟ لون راجا چھِ ونان جواب ترٛےٚ۔ سلفی صالحین چھِ لیکھان جواب ترٛےٚ۔ بالکل درست اُہُنٛد جواب حظ۔ مگر کُس کُس، کُس کُس؟ یہِ تہِ لیکھِن۔ یہِ تہِ دَپ تمام ناظریٖنَن، دَپُس یہِ تہِ لیکھِو۔ مےٚ آیہِ بیٚیہِ تہِ کال۔ تہٕ بہٕ کَرٕ کال رِسیٖو تہٕ کوسچن پٔرۍزیو، احسان صٲب، کوسچن ؤنۍزیو، بہٕ کَرٕ کال رِسیٖو۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ کوسچن چھُ، غسلس اندر کٔژ فرائض چھِ اور کُس کُس فرائض، تِم فرائضن ہُنٛد ناو چھُ وَنُن۔ احسان زُبیر صٲب۔ حُکُم حظ۔ اَتھ وَنن کمنٹ وٲلی مےٚ باسان جواب، نہ؟ اہن حظ، اہن حظ۔ سلفی صالحین، سلفی صالحین، کلی کرنا ناک میں اور پورے بدن پر پانی بہانا۔ بالکل صحیح جواب، سلفی صالحین۔ یِہوٚے چھُ جواب۔ یِہوٚے چھُ اَتھ جواب۔ بالکل۔ یِہوٚے چھُ اَتھ۔ ؤنِو حظ بِلال صٲب، ؤنِو پانہٕ۔ چلو وَنہٕ۔ احسان زُبیر صٲب، یہِ اَتھ وَنہِ نا کمنٹ وٲلِس جواب؟ اَوا۔ اہن حظ، اہن حظ، ؤنِو کمنٹ وٲلی۔ اچھا، سۄ کۄس عمل چھِ یُس اللہ تعالیٰ ہَس چھُ پسنٛد؟ سۄ ٲس پسنٛد عمل تٔمِس، مگر نبی رحمت صلی اللہ علیہ وسلمو کٔر نہٕ سۄ عمل کینٛہہ۔ آوا سمجھ تۄہہِ؟ اہن حظ، اہن حظ۔ بِلال صٲب، ؤنِو پانے۔ یپٲرۍ کِنۍ چھُ کُستام قاسم ٹھاکُر لیکھان، میرا سوال ہے، جنگ احد میں کیا غلطی ہوئی صحابہ سے، جس کی وجہ سے نبی پاک صلی اللہ علیہ وسلم کی دندان شہید ہوئے؟ ٹھیک۔ جو 50 تیر کمان نبی کریم صلی اللہ علیہ وسلم نے جنگ احد پر 50 صحابہ کو رکھا، صرف یہ حکم تھا ان کو کہ پہاڑ سے نیچے نہیں اترنا ہے، لیکن ان میں سے 41 صحابہ ایسے تھے جو نیچے آ گئے مال جمع کرنے کے لیے، جس کی وجہ سے جو پہاڑ پہ صرف نو تیر کمان رہ گئے۔ تو اس کی وجہ سے جو ہے خالد بن ولید اس جنگ احد کے پہاڑ سے پیچھے آ کے جو ہے ان کو شہید کرنے کی کوشش کی نبی کریم صلی اللہ علیہ وسلم کو۔ وہاں پہ مصعب بن عمیر صحابی تھا، ابو عبیدہ تھا، ایسے صحابی۔ تو اس کی وجہ سے جو ہے دندان مبارک نبی کریم صلی اللہ علیہ وسلم کا شہید ہوا۔ قاسم ٹھاکر، اگر جواب صحیح ہے تو کمنٹ میں بتا دینا، کیونکہ میں نے بہت پہلے یہ پڑھا تھا۔ جی بالکل صحیح، شکریہ۔ ؤنِو بِلال صٲب، ؤنِو پننِس کوسچنس جواب۔ بِلال صٲب۔ ہاں۔ ؤنِو، ؤنِو جواب۔ گۄڈٕ ؤنِو سوال تہِ، گۄڈٕ ؤنِو سوال تہِ۔ گۄڈٕ ؤنِو سوال تہِ، یِمو ہیوٚک نہٕ جوابٕے ؤنِتھ کینٛہہ نہ۔ یِمو ہیوٚک نہٕ۔ سۄ کۄس عمل چھِ یُس اللہ تعالیٰ ہَس چھِ پسنٛد، مگر حضور صلی اللہ علیہ وسلمو کٔر نہٕ سۄ عمل کینٛہہ؟ اچھا، کٔرٕکھ نہٕ کینٛہہ۔ آ۔ ٹھیٖک، ٹھیٖک۔ آوا سمجھ؟ بالکل، بالکل۔ آ۔ کیا میں نعت پڑھ سکتا ہوں؟ بٹ بادشاہ۔ آ، پٔرِو، جی بوے، پٔرِو۔ کیٛازِ نہٕ؟ أسۍ گٔے تُہٕنٛدۍ نوکرا۔ مگر تُہۍ کٔرِو آفتاب صٲبَس کال، یا کٔرِو میسیج تٔمِس وٹس ایپ کِنۍ، سُہ سوزیو لِنک۔ مےٚ کریومو نمبر تہِ پنُن تۄہہِ کومنٹہِ منٛز، تۄہہِ کٔرٕو تَتھ میسیج کِنہٕ نَتہٕ آسیو مےٚ لِنک کٔرمٕژ سینڈ۔ اچھا، سُہ کُس عمل چھُ یُس خۄدایَس پسنٛد چھُ، لیکن نبی کریم صلی اللہ علیہ وسلمو کٔر نہٕ سُہ عمل کینٛہہ؟ نہ۔ اچھا، ؤنِو اَمیُک جواب پانے حظ۔ سُہ حظ گٔے اذان۔ صحیح، صحیح۔ چھا صحیح؟ صحیح، صحیح۔ علم چھُ، کیٛاہ وَنو بہٕ تۄہہِ؟ علم چھُ، اَتھ چھُنہٕ کُنہِ شُمارٕے۔ کِنہٕ نہٕ؟ بالکل صحیح جواب۔ یُس یہِ، تۄہہِ چھوا پتہ، احسان زُبیر صٲب؟ دراصل کیٛاہ چھُ اَتھ گژھان؟ اَتہِ چھِ یِوان اذانہِ منٛز، "اشہد ان محمد رسول اللہ"۔ بِلکُل، بِلکُل۔ صلی اللہ علیہ وسلم۔ تیٚلہِ گژھان الفاظٕے چینج۔ آ، شاباش۔ گژھِ ہا نہ؟ نتہٕ بِلکُل، بِلکُل۔ کتھ اکھ، تہٕ وۄنۍ گوٚو، اُکُن چھُنہٕ آسان اِنسانس مایِنٛڈ نہ کینٛہہ۔ أمۍ ووٚنمو، یہِ چھُ، یُس یہِ مدیحہ بلال چھےٚ نہ، یہِ چھےٚ مےٚ بٔچی۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ آ۔ ؤنِو پانے۔ بہٕ کیٛاہ حظ وَنہٕ؟ تُہۍ ؤنۍتو کینٛہہ، أسۍ بوزو، اَسہِ تہِ ما میلہِ ہے کینٛہہ۔ زُبیر صٲب۔ یہِ چھِ وٕنکیٚن کُس تام ترٛاوان، وہ کون سی جنگ ہے جس میں عمر بن خطاب کو جنگ کے میدان میں جانے سے صحابہ نے روکا ہے؟ شاید، شاید جنگِ قادسیہ۔ کیونکہ سُہ اوس تِمن دۄہن، کیٛاہ چھِ اَتھ وَنان، خلیفہٕ مُسلمانن ہُنٛد۔ اور اَمہِ موٗجوٗبن یورٕ ٲس رومین والٮ۪ن، رومن اور پرشین والٮ۪ن، ابو عبیدہ بن جراح دَپان نہ، وہ کون سی جنگ ہے جس میں عمر بن خطاب کو جنگ کے میدان میں جانے سے صحابہ نے روکا؟ وہ کون سی جنگ ہے جس میں عمر بن خطاب کو جنگ کے میدان میں جانے سے صحابہ نے روکا؟ اچھا، روکنا، منع کیا؟ قاسم ٹھاکر، ذرا کمنٹ اپنی اردو میں لکھو۔ انگلش پٲٹھۍ لیکھان اردو۔ وہ کون سی جنگ جس میں عمر بن خطاب کو جنگ کے میدان میں جانے سے صحابہ نے روکا، منع کیا؟ منع کیا۔ گۄڈٕ تُلہٕ بہٕ کوسچن اکھ ییٚمِس ملک عمران صٲبُن، کیازِ کہِ یِم چھِ، اللہ تعالیٰ تھٲیِن یِمن صحت و سلامت، یِمو کوٚر آز تام، مطلب، یہِ، یِمو چھُ لیوٗکھمُت، قیامت کے دن سب سے پہلے لوگوں کے درمیان کس چیز کا فیصلہ ہوگا؟ ؤنِو اَتھ سوالَس جواب۔ نمازِ متعلق حظ گژھِ فٲصلہٕ گۄڈٕنیتھ۔ ٹھیٖک، خبر یہِ کُس فٲصلہٕ آسہِ وَنان۔ وٕچھ، قیامت کے دن سب سے پہلے لوگ درمیان کس چیز، لوگوں کے درمیان کس چیز کا فیصلہ ہوگا؟ کس چیز کا فیصلہ ہوگا؟ اچھا، لوگوں کے درمیان، کے چھُ أمِس بِچارَس مُشِتھ گوٚمُت۔ قیامت کے دن سب سے پہلے لوگوں کے درمیان کس چیز کا فیصلہ ہوگا؟ یوٚتام قیامت کِس حساب کِس بارس منٛز چھِ، توٚتامَتھ حظ آسہِ گۄڈٕنیتھٕے نٮ۪ماز حظ۔ کیٛاہ ملک عمران صٲب، لیکن أمۍ سُنٛد کوسچن کیٛاہ یِہُنٛد جواب چھا درست، ملک عمران صٲب؟ یہِ وَنہِ نا، یہِ وَنہِ۔ ملک عمران صٲب، پتہٕ تُلہٕ بہٕ چون دوٚیِم کوسچن۔ جلدی کومنٹ باکسس منٛز لیکھِو جلدی۔ بیٚیہِ چھِ مےٚ آز اناؤنسمنٹ زٕ کرٕنۍ، اکھ چھُ مےٚ کوٚرمُتُے، تہٕ بہٕ کرٕ پتہٕ تَمہِ پتہٕ بیٛاکھ تہِ، انشاء اللہ الرحمن۔ اُمید آسن سٲنۍ ویورس یِم مےٚ چھِ، مطلب، یَتھ منٛز انشاء اللہ، یَتھ منٛز چھِنہٕ آسان لۄکٹُے یوت کینٛہہ، الحمدللہ، ایجوکیٹس، یِم، مطلب، واریاہ ہاے فاے، یَتھ منٛز چھِ آسان یِم تھاوَن وٲلۍ، تِم تہِ چھِ الحمدللہ سون پروگرام وٕچھان۔ یہِ چھُ شُکُر اللہ رب العزتس کُن۔ بہٕ چھُس حمد منٛگان پننِس خۄدایس کُن۔ دَپان، نہ، نہ، نو، یہِ نہٕ کینٛہہ، یہِ چھُنہٕ آنسرٕے، احسان زُبیر صٲب۔ خوٗن کاہ، دوٚپُس، مےٚ باسان خوٗن کاہ۔ تیٚلہِ وَنہِ یہِ پانے، لیکھ کومنٹس منٛز تہٕ اَتہِ ترِ سمجھ۔ بٹ بادشاہ، کیا میں نعتِ پاک پڑھتا ہوں؟ جگر میون، بٹ بادشاہ صٲب، مطلب، بہٕ چھُسو وَنان، تُہۍ پٔرِوا نعت؟ اگر تُہۍ دٔپِو، آفتاب صٲب، أسۍ حظ پَرو نعت، چٲنِس کَلَس پٮ۪ٹھ یا أچھَن پٮ۪ٹھ تھاوو چَپٕنۍ بہٕ تہٕ اَدٕ پَرٕ بہٕ نعت۔ خدا کی قسم، یہِ چھُس نہٕ بہٕ کُنہِ دِکھاوَٹ خٲطرٕ کران کینٛہہ۔ اللہ تعالیٰ کٔرِن تٔمِس روے سیاہ یُس دِکھاوَٹ کرنہٕ خٲطرٕ۔ نعت خانس، بہٕ چھُس نہٕ کانٛہہ بوٚڑ بارٕ، مطلب، کانٛہہ بوٚڑ بارٕ رایل، بہٕ چھُس اکھ مٔزوٗر پیش اِنسان۔ میون خوٗن چھُ پیش نعت خانس۔ نعت خانن تلاوت کرن والٮ۪ن حظ فُل سپورٹ حظ۔ فُل سپورٹ یِم پیجُک، میون، سارنٕے ہُنٛد حظ۔ بہٕ چھُس وَنان ہر کٲنٛسہِ، واللہ، مےٚ کانٛہہ وَنہِ، بہٕ حظ تھاوٕ چانٮ۪ن یِمن چشمن، یِمن أچھن پٮ۪ٹھ تھاوٕ بہٕ چَپٕنۍ، مطلب، بہٕ چھُس وَنان، بخۄدا، اُسی ٹایم، اللہ پاک کی قسم، اُسی ٹایم، مطلب، بہٕ تُلہٕ، بہٕ دَپَس، پٔزی پَرکھا ژٕ میٲنِس نبی تاجدار سٕنٛدۍ نعت؟ کیٛازِکہِ حضوٗرو فرمو صلی اللہ علیہ وسلمو، دوٚپنَکھ صحابو، تیٖتِس کالس، تاجدارِ کائناتو فرمو صلی اللہ علیہ وسلمو، فرمووُکھ صحابو، تیوٗت تکلیف چھُنہٕ واتان کُنہِ، کٲنٛسہِ تیٖرو تہٕ تلوارو سۭتۍ، یوٗت تکلیف بٲطلس چھُ واتان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ حسان بن ثابت مےٚ نبی سٕنٛدۍ تعریف چھُ پران۔ لہذا کہِ اگر کانٛہہ، مطلب، کانٛہہ تہِ عزیٖز آسہِ نعت خوان، سُہ کیٛازِ آسہِ نہٕ کوٚل؟ مطلب، یِہُنٛد نعت نہٕ کانٛہہ، مطلب، پسنٛد کرن وول چھُ ربِ کائنات۔ بہٕ چھُس دپان دُنیٲیی حساب، وٕنکیٚن چھُ وٕچھان لایوس منٛز کٔمِس چھِ آواز گژھان تہٕ سٲری جُڑان، کٔمِس آسہِ نہٕ اصل تہٕ ژلان، ہے، پکھ سا، پکان چھُ اوٗرۍ، چھِ أڑۍ یہِ تہِ ونان آسان، یہِ تہِ سونٛچان۔ بہٕ چھُس دپان، اگر سُہ کوٚل تہِ آسہِ، اگر سُہ چٲرۍ آیس منٛز تہِ آسہِ میٲنِس تاجدارس نعت پران، خدا کی قسم، یُس بہٕ تُلہٕ تُہُنٛد کھۄربان، سُہ تھاو پننِس کلس پٮ۪ٹھ۔ بہرحال، اللہ تعالیٰ تھٲیِن سلامت۔ ملک عمران چھُ دپان، خون کا فیصلہ، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ چھُنہٕ حظ یہِ، وہ کون سی جنگ ہے جس میں عمر بن خطاب کو جنگ کے میدان میں جانے سے صحابہ نے روکا ہوا ہے؟ ٹھہر، ٹھہر، اُہُنٛد تہِ تُلہٕ بہٕ، قاسم ٹھاکُر صٲبُن تہِ تُلہٕ بہٕ۔ یِم ما گژھن ناراض، نہ، بہٕ چھُس نہٕ بخۄدا، مطلب، بہٕ چھُس کران کوٗشِش، ہر کانٛہہ گوٚژھ، مطلب، مےٚ نہٕ رٲضۍ کینٛہہ، رٲضۍ گوٚژھُم گژھُن خۄداے۔ باقٕے دُنیہٕکۍ خلق چھُنہٕ مےٚ یہِ ٹینشن کینٛہہ۔ کل کتنی سنت ہیں غسل میں؟ غسلس منٛز کٔژ سنت چھِ؟ اتھ دِیِو جواب جلدی جلدی، فی الفور۔ نہ حظ، یتھ ہے سوال دۄہرو وُنۍ، یتھ ہے کوٚر۔ اچھا، اتھ کوٚروا تۄہہِ؟ اچھا۔ اچھا، یُس یہِ قاسم ٹھاکُر چھُ، جنگِ یرموک چھا صحیح بویا؟ وہ کون سی جنگ ہے جس میں عمر بن خطاب کو جنگ کے میدان میں جانے سے صحابہ نے روکا تھا؟ جنگِ یرموک۔ گۄڈٕ ؤنۍ تو مےٚ آفتاب صٲب۔ ؤنِو، ؤنِو جِگر۔ یہِ قاسم ٹھاکُر چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ اسلام آباد کُے أتی۔ نہ، نہ، نہ۔ ؤنِو، ؤنِو۔ مگر اکھ کتھ چھےٚ نا۔ ناو چھُنا غلط، یہِ گوٚژھ نہ ناو تیٚلہِ آسُن کینٛہہ۔ ہے، کیٛاہ دٔلیٖل؟ یِمو کیٛازِ چھُ FBس پٮ۪ٹھ یِتھ کٔنۍ ناو لیوٗکھمُت؟ یِم چھِ دَپان احسان زُبیر صٲبُن جواب چھُ بالکل درست۔ یِتھَے کٔنۍ ٹھٔہرِو اکھ مِنٹ، اکھ مِنٹ ٹھٔہرِو سٲری۔ بِلال، یہِ مدیحہ بِلال وَن کوسچن۔ کوسچن وَن سا، کوسچن۔ میون کوسچن حظ چھُ، حضرت آدم علیہ السلامس کٔمۍ پوٚر نکاح؟ کیٛاہ کوسچن گوٚبُر میون؟ میون کوسچن حظ چھُ، حضرت آدم علیہ السلامس کٔمۍ پوٚر نکاح؟ واے، چھِ وَنان سُہ، وۄنۍ چھُنہٕ مےٚ تَران سُہ سَمجھی کہِ یِتھ کٔنۍ عاشق چھُ وَنان، مےٚ چھِنہٕ تِم مٲرِ مٔنٛدۍ لفظٕے سَمٲنی، کَمو حرفو لیکھے چٲنی۔ تہٕ یِتھَے کٔنۍ چھُ یہِ ووٚن عاشقن نبی تاجدار صلی اللہ علیہ وسلم۔ یِتھَے کٔنۍ یِم بچی تِم کوسچن یِم سانہِ خٲطرٕ بیسِک پوینٹ چھِ، مطلب بڑٕ ضروٗری چھِ، مگر اَتھ گژھِ آسٕنۍ بانہٕ۔ اگر بہٕ کٲنٛسہِ وۄنۍ ویٖڈیو کَرٕ شِیر، کانٛہہ کَری نہٕ۔ وۄنۍ اگر کٲنٛسہِ تاثرات گژھِ، یہِ مسیج گٔژھ واتٕنۍ سارنٕے، ہتا حضرت سٲنِس جدِ امجدس کٔمۍ پوٚر نکاح؟ اگر مدیحہ بلالُن چھُ یہِ کوسچن، میون کوسچن چھُس یہِ، تِمن کیٛاہ آو مہر تھاونہٕ تَمہِ ساتہٕ؟ اَتھ سوالَس ؤنۍزیو جواب۔ اَسہِ مٲلہِ پٔترَن ہُنٛد چھُ یہِ کوسچن۔ گۄڈٕ ؤنِو اَتھ۔ تہٕ قاسم ٹھاکُر چھُ وَنان، یا اللہ نے یا جبریل علیہ الصلوۃ والسلام۔ مدیحہ بلال، کیٛاہ جواب چھا درست؟ سلفی سلیٖم چھُ لیکھان، اللہ نے۔ اہن حظ، جواب حظ چھُ ٹھیٖک۔ چلو، ماشاء اللہ، جزاک اللہ۔ تہٕ اَسہِ ؤنۍتو کہِ مہر کیٛاہ تھووُکھ سٲنِس جدِ امجدس، ییٚمہِ ساتہٕ حضرت آدم پیغمبر علیہ الصلوۃ والسلام تہٕ حضرت حوا علیہ الصلوۃ والسلامس نکاح آو کرنہٕ؟ قاسم ٹھاکُر چھِ لیکھان، مہر، نہ حظ، ضروٗری۔ نہ، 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 جگر میون۔ چلو، وۄنۍ ووٚنوٕ تۄہہِ، مدیحہ بلال، أمۍ کورِ ووٚن، أمۍ ژھُن ؤنِتھ درود ابراہیم تہٕ کٔژ درود تھٲیِکھ؟ کٔژ درود تھٲیِکھ سٲنِس جدِ امجدس مہر بدلہٕ؟ قاسم ٹھاکُر چھُ لیکھان، دو رکعت نماز۔ اگر لیکھِتھ چھُ کُنہِ جایہِ، تُہۍ ہیٚکِو اَسہِ کِتابہِ ہُنٛد فوٹو شایع کٔرِتھ، نتہٕ کرو أسۍ شایع انشاءاللہ۔ شاباش، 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 شاباش۔ سوالس ؤنِو جواب، ژلُن چھُنہٕ کینٛہہ، ویٖڈیو چھُ شِیر کرُن، مسیج چھِ واتناوٕنۍ برونٛٹھ کُن۔ سٲنِس جدِ امجدس آدم علیہ الصلوۃ والسلام تہٕ حضرت حواس ییٚمہِ ساتہٕ نکاح کوٚرُکھ، تِمن کیٛاہ آو مہر تھاونہٕ؟ مدیحہ بلال چھِ ونان درود، مگر کٔژِ لٹہِ؟ مےٚ باسان دۄیہِ لٹہِ آوُس تھاونہٕ۔ نہ، نہ، جواب غلط۔ اتھ چھُ لیوٗکھمُت آنسر حکیم الامت مولانا اشرف علی تھانوی صٲبن۔ آ۔ امہِ پتہٕ چھِ مےٚ اناؤنسمنٹ زٕ کرٕنۍ۔ آز وٕچھٕ بہٕ انشاءاللہ الرحمن سٲنۍ ویٖوٲرٕس، یِم چھےٚ یِوان باقٕے یہِ محفل برونٛٹھ کُن پکنہٕ خٲطرٕ کہِ یِم چھِ یِوان، پٔزی چھُ یِمن شوق۔ آز وٕچھٕ بہٕ انشاءاللہ الرحمن، مگر اُمید آسان سٲری کرن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ اللہ رب العزت تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِو سلامت، وٕچھن والٮ۪ن تہِ تھٲیِو سلامت۔ ؤنِو، چھا کٲنٛسہِ پَے؟ اگر پَے چھِ تہٕ تیٚلہِ کٔرِو یَس لیکھِو، اگر پَے چھَنہٕ تیٚلہِ لیکھِو نو۔ أسۍ کَرو کوسچنَس آنسَر۔ ؤنِو حظ پانے، ؤنِو پانے۔ تۄہہِ چھوا پَے احسان صٲب؟ نہ، بہٕ بَناو نہٕ کانٛہہ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ۔ بہٕ چھُس دَپان، تۄہہِ چھوا پَے اَمیُک؟ نہ، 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 نہ۔ یہِ چھُ حکیٖم الامت مولانا اشرف علی تھانوی صٲب وَنان، یِم چھِ وَنان، کِتابہِ نشرب طیب چھُ شاید غٲلباً تَتھ کِتابہِ ناو۔ یِم چھِ لیکھان کہِ بۄہہِ لَٹہِ ہسا آو مۄہرٕ۔ وعلیکم السلام ورحمۃ اللہ۔ اگر سُہ تٔمِس پننی راے چھِ، بہٕ چھُس نہٕ تَتھ پٮ۪ٹھ اتفاق حظ تھاوان کینٛہہ۔ سُہ کیٛازِ چھُنہٕ، سُہ چھُنہٕ اَسہِ پٮ۪ٹھ حُجت حظ کِہیٖنۍ۔ ٹھیٖک چھُنہٕ حظ؟ وۄنۍ اگر کانٛہہ حدیث پاک آسہِ۔ تۄہہِ توٚرُن کَتھ۔ یِم چھِ لیکھان، حکیم الامت مولانا اشرف علی تھانوی صٲب چھِ لیکھان کہِ 20 لَٹہِ ہسا آو درود شریف پرنہٕ، ییٚمہِ ساتہٕ حضرت آدم علیہ الصلوۃ والسلام حضرت حواہَس نِش قریب گٔیو۔ حضرت حواہَن دوٚپُس، "مۄہر دِسا۔" تٔمۍ کوٚر پروردگارَس کُن رجوع، دوٚپُن، "بارِ الٰہی خۄدایو، کہِ یِم چھِ مۄہر منٛگان۔" دوٚپنَس، "اے آدم، تاجدارَس پٮ۪ٹھ پَر 20 لَٹہِ درود۔" مُدا مقصد چھِ مےٚ یہِ کَتھ، یہِ چھِ میسیج سانہِ جدِ امجد یۄس نٲنۍ چھِ، تٔمِس چھُ مۄہر بدلہٕ درود تھوٚومُت۔ سکوٗن چھُ دِلَس درود دِوان، مطلب پریشٲنی چھُ، مطلب کاسان درود، مگر لولُک درود گژھِ پَرٕنۍ، مگر یِم نہٕ وٕنکیٚن خلق پَرنہٕ خٲطرٕ تیار چھِ کینٛہہ۔ بہرحال، یہِ کَرو ٹاپِک أتھی کمپلیٖٹ انشاءاللہ رحمان۔ تہٕ اَسہِ سۭتۍ چھِ شاہد صٲب۔ شاہد صٲب، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ کیمرہ کر تہٕ آن جگر میون، کیمرہ کیٛازِ چھُو بنٛد تھوٚومُت؟ ؤنِو حظ۔ تُہی چھِوا بادشاہ صٲب؟ اہن حظ، بٕے چھُس سر۔ تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ آ، شُکر۔ کَتہِ چھِو جگر روزان؟ أسۍ حظ پانپرٕ روزان سر۔ چلو ماشاء اللہ۔ خۄد پانپر کِنہٕ اورٕ یورٕ؟ بہٕ چھُسے نہٕ ژےٚ قریٖب، اَوَے موٗجوٗب۔ برابر حظ، یہِ أسۍ چھِنہٕ حظ پانپر سٹیشن۔ Railway station. اہن حظ، تَتہِ پٮ۪ٹھ لگان 5-10 مِنٹ، نملہٕ ول تَتھ وَنان۔ اچھا، اچھا، اچھا۔ چلو، ماشاء اللہ، أسۍ چھِ آمٕتۍ پانپر، بہٕ چھُسے اونتی پورہ روزن وول۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲینو سارنٕے سلامت تہٕ کایناتُک پروردگار کٔرِن ہر کٲنٛسہِ کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ مےٚ گوٚو عرض سان وٕچھن والٮ۪ن سان۔ کیا یہ صحیح ہے کہ نبی پاک صلی اللہ علیہ وسلم نے مولا علی سے کہا کہ تم اس بات پر راضی؟ حکم، حکم، حکم۔ ہیلو۔ آ، ؤنِو، ؤنِو، شاہد صٲب، ؤنِو۔ اَسہِ اوس نعت شریف پَرُن۔ تُہۍ پٔرِو، تۄہہِ مےٚ گۄڈَے نعت خانہٕ خٲطرٕ چھُس بہٕ زُو وَندان، ژٕ پَر سا۔ کیٛاہ حظ؟ تُہۍ پٔرِو، تُہۍ پٔرِو جِگر میون۔ سٹارٹ کٔرِو شاہد صٲب۔ یَپٲرۍ چھِ أسۍ ماجد صٲب۔ ملک عمران۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ثنا خواہ چھُ چونُے خدایا محمد، ثنا خواہ چھُ چونُے خدایا محمد، یہِ حٲصِل چھے عظمت سٮ۪ٹھاہ یا محمد۔ ثنا خواہ چھُ چونُے خدایا محمد، ثنا خواہ چھُ چونُے خدایا محمد، ژےٚ حٲصِل چھے عظمت سٮ۪ٹھاہ یا محمد۔ گژھان چھُم مےٚ آسان مُشکِل سٮ۪ٹھاہ جل، گژھان چھُم مےٚ آسان مُشکِل سٮ۪ٹھاہ جل، ہٮ۪وان ییٚلہِ بہٕ نامے صفا یا محمد۔ تمنا مےٚ در دِل تِمن میٖٹھۍ کرٕہا تمنا مےٚ در دِل۔ تِمن میٖٹھۍ کرٕہا یِمو چٲنۍ وتھ رٲٹھ صدا یا محمد۔ کران چھُس بہٕ نعتن اندر چٲنی تعریٖف، کران چھُس بہٕ نعتن اندر چٲنی تعریٖف، بنان چھُم مےٚ دادٮ۪ن دوا یا محمد۔ ثنا خواں چھِ چونُے خدا یا محمد، ثنا خواں چھِ چونُے خدا یا محمد، ژےٚ حٲصِل چھے عظمت سٮ۪ٹھاہ یا محمد۔ باقٕے وسلام۔ چلو، ماشاء اللہ، ماشاء اللہ، شاہد صٲب، واریاہ، اللہ تعالیٰ تھٲینو قبوٗل تہٕ بیٚیہِ کٔرِنو رُت تہٕ بیٚیہِ تھٲینو صراط المستقیمٕچ وَتھ سارنٕے وٕچھن والٮ۪ن سان، ہر أکِس عزیٖزس سان۔ تہٕ پروردگار کٔرِن تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، ہر أکِس۔ آمین۔ ہر أکِس۔ شاہد صٲب، واریاہ دِل گوٚو مےٚ خۄش۔ اگر تُہۍ بیٚیہِ تہِ یژھِو کُنہِ ساتہٕ اَسہِ سۭتۍ نعت شریٖف پَرُن، انشاء اللہ أسۍ چھِ تۄہہِ welcome کران، أسۍ چھِ حٲضِر تُہنٛدِ خٲطرٕ۔ اللہ رب العزت کٔرِنو تۄہہِ تہِ کامیٲبی تہٕ اَسہِ تہِ کٔرِن۔ کوٗتاہ کال گوٚو تۄہہِ سون پروگرام وٕچھان کہِ أزیُے وٕچھوٕ؟ شاہد صٲب، یِمن شاید یِم گٔے واپس۔ آفتاب صٲب۔ تہٕ اللہ رب العزت، آ، ؤنِو، ؤنِو۔ ملک عمران چھُ لیکھان، حضرت آدم علیہ السلام نے سب سے پہلا کون سا لفظ کلام کیا؟ آوا سمجھ؟ حضرت آدم علیہ السلامن کُس لفظ کوٚر گۄڈٕنیتھ استعمال؟ أمۍ کوٚر الحمدللہ۔ ملک عمران۔ حضرت آدم۔ احسان زبیر صٲب۔ حضرت آدم علیہ الصلوۃ والسلام نے سب سے پہلے کون سا لفظ کلام کیا؟ استعمال کیا۔ آدم پیغمبر کُس کلام کوٚر گۄڈٕنیتھ استعمال؟ مطلب، کُس کلام ووٚن تٔمۍ؟ اہن حظ، أمۍ کوٚر الحمدللہ۔ کیٛاہ ملک عمران صٲب، کیٛاہ جواب چھا درست؟ ملک عمران صٲب ونان پانے تہٕ یِم دِن۔ تمہِ برونٛٹھ چھُ مےٚ اکھ اناؤنسمنٹ اکھ کرُن، یُس مےٚ تۄہہِ اوترٕ ووٚن۔ وٕنکیٚن تہِ کرٕ بہٕ بیٚیہِ تہِ اناؤنسمنٹ۔ بیٚیہِ چھِ مےٚ بیٛاکھ اکھ، ترٛےٚ اناؤنسمنٹ چھِ کرٕنۍ انشاءاللہ الرحمن۔ تتھ پٮ۪ٹھ کینٛژو نفرو، بلال صٲبن، أمی ملک عمران صٲبن، مےٚ ؤنِو آلریڈی کہِ ییٚتٮ۪ن کٔرۍتو کوسچن اکھ، یہِ، ییٚتٮ۪ن کٔرۍتو مہربٲنی کٔرِتھ اکھ کومنٹ۔ یا أکہِ ییٚتٮ۪ن برائے کرم، أکہِ ییٚتٮ۪ن یہِ پرموٹ پیج چھُ، ییٚتٮ۪ن یہِ ریسیٖو ٹوٗ چھُ، اَتٮ۪ن کٔرۍتو کومنٹ اکھ۔ مےٚ ؤنِو گۄڈَے ہر کٲنٛسہِ أکِس عزیٖزَس کہِ مہربٲنی کٔرِتھ اَتٮ۪ن کٔرۍتو، یُس ییٚمہِ پیجُک فالووٲرٕس آسہِ، روزانہ آسہِ وٕچھان پروگرام، اَتٮ۪ن لیکھتو کینٛہہ رُت پہمتھ کینٛہہ، یُتھ یہِ پیج گرو کرِ ہا۔ اَتھ چھِ تھوڑا پرابلم۔ دوٚیِم چیٖز، فٔسٹ پٮ۪ٹھ گژھِ اناؤنسمنٹ، نتہٕ، مطلب، کینٛژھو بچو کوٚر ایڈمِشن، فٔسٹ پُزیشن 1000 رۄپیہِ، سیکنڈ پُزیشن 700 تہٕ تھٲڈ پُزیشن 500 رۄپیہِ۔ أسۍ رَٹو کُل ٹوٹل، أسۍ ٲسۍ دَپان توٚتام 30، مگر أسۍ رَٹو وۄنۍ 20 بَچہِ۔ 20 بَچو منٛز یُس یَتھ پُزیشن منٛز یِیہِ، تٔمِس دِمو انشاءاللہ الرحمن نۄم ترٛےٚ پوزیشن چھِ، ییٚمِس یہِ پتہٕ اللہ تعالیٰ ہن قٕسمتس آسہِ تھوٚمُت۔ ججمنٹ روزِ نہٕ اَسہِ تام کینٛہہ، کٔمۍ بچن کیُتھ پوٚر۔ یِہُنٛد ویٖڈیو زیادٕ برونٛٹھ پکہِ، سُے فٔسٹ پوزیشن، یُس تَمہِ پتہٕ یی سیکنڈ پوزیشن، تھٲڈ پوزیشن یی، یُس تَمہِ پتہٕ گژھِ اَمے حساب بس۔ تہٕ انشاء اللہ رحمان، تہٕ اللہ رب العزت تھٲیِو تۄہہِ تہِ سلامت، سلامت وٕچھن والٮ۪ن تہِ تھٲیِو سلامت۔ تہٕ احسان صٲب ؤنِو۔ یہِ چھُ قاسم ٹھاکُر، آپ صلی اللہ علیہ وسلم نے فرمایا، جو مجھ پر ایک بار درود پڑھتا ہے، اللہ اس پر 10 رحمتیں نازل کرتا ہے۔ بے شک، بے شک، بے شک۔ کے لیے یہ سوال شاید کیا ہے؟ یہِ چھُ مسلم شریفُک حدیث حظ۔ بِلکُل، یہِ چھُ صحیح۔ ماشاء اللہ، ماشاء اللہ۔ تہٕ أسۍ چھِ گُزٲرِش کران سارنٕے ادبن کہِ یُس مےٚ یہِ پیج برونٛٹھ کَنۍ کھول، احسان صٲبس تہِ چھُس بہٕ گُزٲرِش کران کہِ یُس یہِ رِسیٖو ٹوٗ چھُ، تہٕ رِسیٖو ٹوٗ یُس چھُ، أتی چھِ میسیج کرٕنۍ، اَتھ لَگن نہٕ پونٛسہٕ کینٛہہ۔ تۄہہِ اگر کانٛہہ یژھِ ہا سٹار دیُن، تَمہِ ساتہٕ اوس زیادَے پَہمَتھ سوال۔ امام ابو حنیفہ کا اصلی نام کیا ہے؟ وَن سا احسان صٲب جواب۔ چھِ لیکھان امام ابو یُس حظ یہِ چھُنہٕ حظ یہِ امام ابو حنیفہ کا اصلی نام کیا ہے؟ یہِ چھِ دراصل، یوٚتام مےٚ ذہنَس منٛز چھُ یِوان، یہِ شاید أمِس کورِ ہُنٛد ناو حظ۔ أمِس اوس شاید پَنُن ناو حظ، غالباً عبداللہ۔ اچھا، اچھا، اچھا۔ امام ابو حنیفہ کا اصلی نام کیا ہے؟ اعظم صٲبس کیٛاہ اوس اصلی ناو؟ اس میں سوال ہے۔ قاسم صٲب، پگاہ ترٛاوٕ تۄہہِ بہٕ لِنک، تُہۍ یِیِو فیس ٹُو فیس۔ اَتے یُتھُے تُہۍ پانہٕ ؤنۍ گُفتگوٗ کٔرِو برونٛٹھ کَنہِ، تَتھ چھُ واریاہ اجر۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تہٕ نبی سٕنٛدِ محبتہٕ خٲطرٕ۔ تیٚلے، باقٕے نہٕ کُنہِ موٗجوٗب نہٕ کینٛہہ۔ آفتاب صٲب۔ آ، ؤنِو۔ یہِ کَتیُک چھُ یہِ قاسم ٹھاکُر؟ یہِ کَتیُک چھُ؟ یہِ چھُ اسلام آبادُک۔ اسلام آبادُک، مگر یہِ کیٛازِ چھُ لیکھان یہِ قاسم ٹھاکُر؟ ہاں؟ یہِ چھُ ژےٚ ہمساے حظ۔ مےٚ؟ آ۔ نہ، مےٚ نَے آسہِ نہٕ ہمساے، تیٚلہِ نَے لیکھِ ہا قاسم، یہِ کَتہِ لیکھِ؟ ٹھاکُر کَتہِ لیکھِ قاسم ٹھاکُر؟ کیٛازِ لیکھِ قاسم ٹھاکُر؟ کیٛازِ لیکھِ؟ اگر اکھ مُسلمان کیٛازِ کرِ پنُن ناو چینج، پتہٕ لیکھِ غلط ناو؟ قاسم چھُ ٹھیٖک، ٹھاکُر چھُنہٕ ٹھیٖک کینٛہہ۔ یہِ چھُس نا بہٕ تہِ وَنان۔ قاسم چھُ ٹھیٖک، ٹھاکُر چھُنہٕ کینٛہہ۔ ٹھاکُر کیٛاہ گوٚو؟ اَتھ چھُنہٕ کانٛہہ بہرحال، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت۔ مےٚ ؤنِو کہِ ییٚتٮ۪ن کٔرۍزیو یہِ ضروٗر احسان صٲب تہِ، سٲری یِم تہِ فیس بُک چلاوان چھِ، ییٚتٮ۪ن یہِ رِسیٖو ٹوٗ چھُ، پیج سون چھُ کَڑُن۔ بیٚیہِ چھِ سٲنۍ چینل، مطلب، یوٗٹیوٗب چینل، تہٕ تَتھ کٔرۍزیو ضروٗر سبسکرایب، بیٚیہِ کٔرۍزیو پروگرام سون شِیر، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو سون پروگرام شِیر، تاکہِ یَتھ منٛز جُڑن ساروی کھۄتہٕ زیادٕ یِم درسگاہ بچہِ آسان پننِس گامس منٛز، محلس منٛز، تِم اگر تُہۍ یتھ منٛز پارٹِسِپیٹ کرنٲیِو، سُہ گوٚو واریاہ اجر تہٕ ثواب۔ دوٚیِم چیٖز چھُ اَسہِ، آز کرٕ بہٕ رُت اکھ اناؤنسمنٹ۔ سٲری آسان وٕچھان، یتھ چھُ ناو قادری آفتاب، لوگو چھُس قادری آفتاب۔ یہِ چھِ مایِک اکھ آمٕژ آز بناونہٕ۔ تہٕ بس، مےٚ ووٚن گۄڈے کہِ یتھ پیجس پٮ۪ٹھ چھُ یِہوٚے نعتیہ محفل، صوٗفیزم پرموٹ کرنہٕ خٲطرٕ۔ تہٕ اتھ وَنہٕ بہٕ کانٛہہ عزیٖز، یتھ چھِ رقم، یہِ چھِ رقمس یِوان واریاہ۔ یِتھ کٔنۍ بہٕ یہِ چینل چھُس یوٗز کران، سٹوڈیو کران امے اسلام کہِ خٲطرٕ، تُہۍ کانٛہہ اکھا ونہِ، دَپہِ شاید آفتاب صٲب ما چھُ، مطلب، کانٛہہ ویٖڈیوز کھالان یتھ پیجس منٛز، یُتھ، مطلب، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، مطلب، سارنٕے ہُنٛد دِل تہٕ بیٚیہِ سارنٕے ہُنٛد دِلُک اوس سہلٕے، خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم گژھِ ناراض۔ لہذا چھُ مےٚ اُمید پننٮ۪ن ناظریٖنن کہِ کانٛہہ تیُتھ کانٛہہ عزیٖز آسہِ، یُس دَپہِ، یُس حظ اَمیُک، بہٕ حظ دِمے ژےٚ، مگر یہِ مایِک حظ چھُو تۄہہِ صرف، یہِ گژھِ خٲلی کشمیٖر کٮ۪ن زیارتن پٮ۪ٹھ، حافظ، عالم، کٲنٛسہِ آسہِ انٹرویو کرُن، یہِ گژھِ مےٚ خٲطرٕ، یہِ گژھِ نہٕ باقٕے کٲنٛسہِ ہٕنٛدِ خٲطرٕ استعمال کینٛہہ۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ تیُتھ کانٛہہ عزیٖز؟ ؤنِو حظ۔ اکھ سیکنڈ۔ قاسم ٹھاکرن کٔر اکھ کمنٹ اکھ حظ، اکھ سیکنڈ۔ ٹھیٖک ووٚنُن، أمۍ ووٚن ٹھیٖک۔ کیٛاہ ووٚنُن؟ نہ، نہ، ٹھیٖک، ٹھیٖک، بہٕ چھُس دوٚپُن، یہِ تہِ چھُ ناو اکھ، گوٚو ٹھیٖک۔ مگر قاسم ٹھاکُر صٲب، أمِس کرٕ ہا بہٕ اکھ سوال اکھ، یہِ دِیہِ ہا کمنٹ اتھ اورٕ جواب دٔستی۔ ؤنِو، ؤنِو جلدی، جلدی پہم۔ تُہۍ کٔرۍزیو ژھۄپَے۔ یہِ ؤنِن سا مےٚ، أمۍ سٕے چھُ یہِ سوال، یہِ ؤنِن سا ایٖمانَس منٛز کٔژ فرائض چھِ؟ دِیِن جواب۔ اچھا، قاسم۔ آ، تُہۍ کٔرِو ژھۄپہٕ، یہِ دِیہِ پانَے جواب۔ تُلِو، یہِ لیکھِ مےٚ کمنٹس اندر تہٕ تُہۍ تھٲیزیو نظر۔ تُل سا، ٹھیٖک چھُ۔ جواب چھُ سا دیُن تہٕ پتہٕ کٔرِن کمنٹ، کینٛہہ چھُنہٕ پرواے۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ تہٕ بہٕ چھُس سارنٕے ناظریٖنن گُزٲرِش کہِ ادبن، تۄہہِ منٛز چھا کانٛہہ عزیٖز یُس سون ویٖوٲرٕس آسہِ، پتہٕ دَپہِ آفتاب صٲب، أسۍ حظ دِمو اَمیُک ہدیہٕ، تہٕ مگر ثواب کہِ نیت ییٚمِس تہِ عٲلمس، حافظس یا کُنہِ زیارتس پٮ۪ٹھ انٹرویو کٔرِو، تہٕ اَسہِ حظ گژھِ یہِ، مطلب، یہِ مےٚ ہیٚژ نہٕ یہِ، واللہ مےٚ بناونوو یہِ، مگر یہِ چھُ وُنہِ قرضس منٛز۔ مےٚ دوٚپُس، "تھاو ژٕ پانس سۭتۍ، ییٚلہِ مےٚ پونٛسہٕ بنن، تیٚلہِ بنہِ۔" مگر آز دوٚپ مےٚ، بہٕ کرٕ پننٮ۪ن ویٖوٲرسن سۭتۍ شیئر کہِ کیٛاہ تُہۍ چھِوا یژھان یتھ پیجس گٔژھ پنٕنۍ مایِک تہِ آسٕنۍ، تیٚلہِ بناونو مےٚ۔ تہٕ اگر تۄہہِ منٛز کانٛہہ عزیٖز آسہِ یُس دَپہِ، نہ حظ، مایِک ہن اگر کٲنٛسہِ عٲلمس، صوٗفیَس، مُفتیَس، حافظس، نعت خوانس انٹرویو کرو، تہٕ کیٛازِکہِ بہتریٖن گوٚژھ آسُن، انشاء اللہ رحمان۔ یہِ چھُ مےٚ عوام ناسن خٲطرٕ، عوام الناسس خٲطرٕ تھٲمژٕے یہِ۔ تہٕ تۄہہِ منٛز کانٛہہ عزیٖز آسہِ، سُہ دَپہِ، چلو، یۄس تہِ حظ تُہۍ کٲنٛسہِ عٲلمس، حافظس کانٛہہ کٔرِو کوسچن، یا مطلب کانٛہہ انٹرویو یا نعت یا کانٛہہ تہِ پرِ اتھ مایکہِ پٮ۪ٹھ، تہٕ تۄہہِ چھُوا کانٛہہ، مطلب، تۄہہِ منٛز کانٛہہ انٹرسٹ یُس دَپہِ، بہٕ حظ دِمہٕ، مطلب، اَتھ خٲطرٕ کینٛہہ، یہِ حظ چھُو تۄہہِ میٛانہِ طرفہٕ گفٹ، کیٛازِکہِ تۄہہِ چھو معلوٗمٕے سٲنۍ کٲم کیٛاہ چھِ آسان۔ اگر تۄہہِ منٛز کانٛہہ عزیٖز تیُتھ کینٛہہ آسہِ انٹرسٹ وول، تہٕ بِلال صٲب دۄہراوُن تیٖتِس کالَس کوسچن بیٚیہِ۔ بِلال صٲب، کوسچن ؤنِو۔ یہِ چھُ، اَتھ چھُ دِوان، یہِ حظ چھُ ملک عمران صٲب چھُنہ؟ یہِ چھُ لیکھان، یہِ چھُنہٕ کوسچن رِپیٖٹ، مگر یہِ کوسچن چھُنہٕ کٲنٛسے، کوسچن چھُ قاسم ٹھاکُر صٲبَس، مگر اکھ سیکنڈ۔ مگر ملک صٲبس، عمران صٲبس کریاو نہٕ مےٚ یہِ کوسچن کینٛہہ۔ بہٕ چھُس یہِ کریاو مےٚ قاسم ٹھاکُر۔ یُس قاسم ٹھاکُر صٲب چھُ، أمۍ سٕے حظ کریاو مےٚ یہِ کوسچن، مےٚ کریاو نہٕ یہِ ملک عمران صٲبس کینٛہہ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، بہٕ کرٕ یِمن سۭتۍ باقٕے گفتگو کرٕ بہٕ، تہٕ تُہۍ ؤنِو یہِ کوسچن بیٚیہِ تہِ، سُے یوت دی جواب۔ کوسچن ؤنِو بیٚیہِ تہِ۔ ایٖمانس منٛز کۭتیاہ فرائض چھِ؟ ٹھٔہر حظ، أمۍ کوٚر بیٚیہِ۔ ایٖمان۔ ایمان لینا۔ یہِ چھُ یہِ ایمان پر قائم رکھنا۔ ایمان۔ یِم چھِ لیکھان ترٛےٚ، ترٛےٚ، ترٛےٚ۔ ترٛےٚ چھُ ٹھیٖک، أمۍ سُنٛد وَنُن چھُ ٹھیٖک، ترٛےٚ چھِ بِلکُل صحیح۔ مگر أمۍ چھُنہ وَنُن یہِ کیٛاہ کیٛاہ۔ أمۍ چھُ لیوٚکھمُت۔ ٹھٔہر حظ۔ ایمان لانا۔ ایمان۔ آ، ایمان لانا۔ ایمان پر، یہِ چھا قائر؟ اچھا، قائم رہنا۔ أمۍ چھُ لیوٚکھمُت قائر۔ لیکھنَس منٛز ہیٚکہِ مسٹیک تہِ گٔژھِتھ۔ اس پر قائم رہنا اور اسی پر موت اکھ ہا چھُ یہِ ٹھیٖک ونان امہِ منٛز۔ اچھا۔ اکھ ہا چھُ یہِ ٹھیٖک ونان، مگر زٕ چھِ ونان یہِ غلط۔ چلو، یہِ وۄنۍ تیٖتِس کالس تہٕ بہٕ کرٕ پننٮ۪ن عزیٖزن سۭتۍ کتھ۔ مےٚ باسان کہِ یِم سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن کہِ یِم چھِنہٕ، ؤنِو، ؤنِو تُہۍ۔ دوٚپمَے، یہِ چھُ اَصٕل نفر، شاید یہِ چھُ نفر اَصٕل، یہِ چھُ کیٛازِ یہِ چھُ وَنان۔ چلو، ؤنِو، ؤنِو تُہۍ، کینٛہہ چھُنہٕ۔ تہٕ بہٕ چھُس، مطلب، یہِ گُزٲرِش کران کہِ تۄہہِ منٛز آسیا کانٛہہ سُہ نفر یُس دَپہِ، نہ حظ، أسۍ کرو اَتھ، اگر یَتھ پیجَس أسی چھِ ہیلپ کران، یہِ مایِک تہِ اَنو أسی، تہٕ تۄہہِ منٛز کانٛہہ عزیٖز آسہِ کانٛہہ بخُدا، تہٕ بہٕ کرٕ ہا نیت یہِ کہِ یُس تہِ اَمہِ سۭتۍ تلاوت، نعت یا کانٛہہ اِسلٲمی کَتھ آسہِ، کہِ تَمیُک اجر گوٚژھ تۄہہِ تہِ واتُن اللہ رب العزت، انشاء اللہ الرحمن۔ عزیٖز تیُتھ یہِ، یُس پَنُن ناو لیکھنایہِ ہا، دَپہِ ہا، نہ حظ، وَلہٕ بہٕ کَرٕ اَمیُک قیٖمَت ادا۔ تہٕ اگر تۄہہِ منٛز چھُ کانٛہہ عزیٖز، اگر چھُ کانٛہہ عزیٖز، چھا کانٛہہ عزیٖز یُس دَپان، یُس حظ یہِ مایِک بَنہِ، یہِ چھِ بَنیمٕژ، البتہ أمِس چھُ مےٚ نیب تھوٚمُت، بہٕ رَٹَن یہِ مایِک گۄڈَے حضرت علمدارِ ملکِ کشمیر سٕنٛدِس شبَس پٮ۪ٹھ۔ انشاء اللہ آسہِ مےٚ یہِ اَتھَس کٮ۪تھ تَتہِ، انشاء اللہ گۄڈٕنیُکُے انٹرویو کَرٕ بہٕ تَتی حضرت علمدارِ ملکِ کشمیر سٕنٛدِ دربارَس اندر۔ مگر اگر تۄہہِ منٛز کانٛہہ یژھِ کہِ بہٕ حظ کَرٕ ہا یہِ، بہٕ چھُس گُزٲرِش سارنٕے ادبن کران، ادبن، ادبن، ادبن گُزٲرِش کران۔ چلو، اللہ تعالیٰ تھٲینو صحت و سلامت تہٕ رۄب دِیٖنو زیادٕ زیادٕ کامیٲبی کٔرِن عطا مےٚ گۄناہگارس سان، وٕچھن والٮ۪ن سان۔ رویس احمد شیخ چھُ لیکھان، ملک، مائک کا سسٹم پرائس کیا ہے؟ مایکہِ ہُنٛد، یہِ چھِ گژھان تیار، چھِ بیٛاکھ اکھ مایِک تہِ یِوان کہِ یہِ چھُ کُل ٹوٹل گژھان 2000 رۄپیہِ تام۔ 1000 رۄپیَس چھُ یہِ آمُت تہٕ 1000 رۄپیَس چھِ اَتھ بیٚیہِ تہِ مایِک یِوان۔ وۄنۍ یہِ چھُنہٕ ضروٗری کانٛہہ دَپہِ بہٕ حظ دِمہٕ یہِ سورُے، یہِ چھُنہٕ کانٛہہ مطلب، اگر زٕ تہِ آسن، بہٕ کَرٕ دُعا، انشاء اللہ آز چھِ شبِ برٛٮ۪سوار، بہٕ دَپَس پروردگارا سلامت تھٲیزٮ۪کھ ہر کانٛہہ عزیٖز وٕچھن والے۔ بہٕ کَرٕ تُہنٛدِ خٲطرٕ دُعا تہِ انشاء اللہ، اگر کانٛہہ عزیٖز انٹرسٹ تھاوَن وول آسہِ، ییٚمِس یہِ ہُہ باسہِ، یہِ چھُنہٕ ضروٗری کینٛہہ، مطلب یِتھ کٔنۍ، البتہ بہٕ چھُس دَپان ثواب کہِ نیتہٕ، یہِ چھُنہٕ مےٚ نِوٕز وَنٕنۍ کینٛہہ، أکِس اکھ سٕنٛز غٲبت، مطلب اَتھ پٮ۪ٹھ شایع کَرٕنۍ کینٛہہ، بلکہِ مےٚ چھُ قرآن و سُنت، بیٚیہِ بالخصوٗص قرآن و سُنت چھُ گۄڈٕنیتھٕے انشاء اللہ بیٚیہِ صوٗفی ازمَس پٮ۪ٹھ کٲم کَرٕنۍ، اَوٕ موٗجوٗب بَنوو نہٕ مےٚ یہِ پیجُک یُس لوگو اوس، تہٕ أتھۍ پٮ۪ٹھ بَناونو مےٚ یہِ، تِکیٛازِ مےٚ ٲس پَیی الحمدللہ سٲری چھِ قادری آفتاب پیجَس پٮ۪ٹھ۔ چلو ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ مےٚ ٲس پوٗرٕ اُمید میٲنِس وَننَس کَرِ نہٕ کانٛہہ کینٛہہ، مطلب ماشاء اللہ رویس صٲب زانَن نہٕ بہٕ باخۄدا کینٛہہ، رویس احمد شیخ یِم چھِ، باخۄدا اگر بہٕ زانَن، بیٚیہِ وَنَس بہٕ برونٛٹھ کَنہِ باخۄدا اگر بہٕ زانَن۔ تہٕ یِمو کوٚر، دوٚپُکھ أسۍ حظ دِمو 500 رۄپیہِ۔ ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ ییٚتہِ چھُ میون نمبر، رویس صٲب تہِ کٔرۍتو تُہۍ یَتھ منٛز سینڈ۔ انشاء اللہ اَمہِ پَتہٕ کَرٕ بہٕ دُعا بیٚیہِ تہِ، اللہ تعالیٰ کٔرِن تۄہہِ تہِ کامیٲبی عطا، مےٚ تہِ کٔرِن کامیٲبی عطا، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی عطا۔ یِم مےٚ گۄناہگارَس، میٲنِس وَننَس تہٕ میٲنِس، مطلب، ہر کُنہِ چیٖز تھاوان چھِ وقار، اللہ تعالیٰ کٔرِن کامیٲبی عطا۔ رویس صٲب، نمبر چھُ سون ییٚکیٛاہ فون نمبر دِتھ، اللہ تعالیٰ تھٲیِن سلامت رویس صٲبَس۔ یِمو کوٚر پرٛایویٹ، بہٕ کَرٕ شایع کہِ رویس صٲبَن ییٚکیٛاہ یہِ لیوٚکھ، بہٕ ہسا دِمہٕ 500، اللہ تعالیٰ تھٲیِن یِمَن سلامت۔ مےٚ وٕچھن والٮ۪ن سان۔ أمِس چھِ رویش صٲبس، اگر أمِس میٲنۍ آواز آسہِ واتان، أمِس چھُ کیمرا بنٛد یِوان چینلہِ۔ یِم چھِ ایڈ ہٮ۪وان گژھُن، یِمن چھِ کیمرا بنٛد، اَوَے چھِنہٕ یِم ایڈ گژھان کینٛہہ۔ تہٕ بیٚیہِ تہِ چھا کانٛہہ عزیٖز یُس دَپان، نہ حظ، وۄنۍ گوٚژھ یہِ سیٹ پوٗرٕ بَنُن میٛانہِ طرفہٕ تہِ کینٛہہ۔ یہِ چھُنہٕ ضروٗری کانٛہہ، یہِ تہِ لول آسہِ، فرمٲیش چھَنہٕ کینٛہہ، دَپَس دُعا کَرَس بہٕ یِہوٚے، دَپَس خۄدایا، یِم تہِ یَتھ منٛز شموٗلیت کَرَن، پروردگارا، معاوضہٕ دِوَن وول چھُکھ ژٕے، ژٕے کٔرۍزٮ۪کھ عطا۔ مےٚ دوٚپ، ایز گِفٹ کٔرِو تُہۍ مےٚ یہِ، مطلب، کانٛہہ، اللہ تعالیٰ کَرِ تۄہہِ تہِ کامیٲبی، مےٚ تہِ کَرِ کامیٲبی، وٕچھَن والٮ۪ن تہِ کَرِ۔ تہٕ یہِ چھُ اَسہِ، یِم رویش صٲب چھِ، رویش احمد شیخ صٲب، تہٕ یِمو جِگر، یِمن چھِ بیٚیہِ تہِ کیمرا بنٛدٕے۔ یِمن چھِ گۄڈَے سِٹِنٛگ گژھان پرٛابلِم، یِم چھِ تٔتی تھاوان کیمرا بنٛد، یِم چھِنہٕ ہٮ۪کان کیمرا یَلہٕ ترٛٲوِتھ کینٛہہ۔ تہٕ بیٚیہِ کُس کَتہِ پٮ۪ٹھ چھُ وٕنکٮ۪ن وٕچھان لایِو، یہِ تہِ دیٖتو اَپڈیٹ، اِنشاء اللہ۔ رویش صٲبن دِتۍ 500، بیٚیہِ تہِ چھُ کانٛہہ عزیٖز یُس دَپان چھُ، بہٕ دِمہٕ اَتھ کینٛہہ، تہٕ اللہ تعالیٰ تھٲیہِ تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت۔ اِنشاء اللہ اَمہِ مایکہِ سۭتۍ، اَمہِ لوگو سۭتۍ گژھِ، مطلب، کشمیٖر کِس یُس تہِ کانٛہہ صوٗفیٖزم، اَمہِ پتہٕ گۄڈٕنٮ۪تھ کانٛہہ مُفتیہِ کرام آسہِ، أمۍ کوٚرے بیٚیہِ کینٛہہ کمنٹ؟ یا حافظ قرآن آسہِ، یا نعت خوان آسہِ، یا عالم آسہِ، تٔمِس یی اَتھ منٛز، مطلب، یہِ پرٛژھُن۔ تہٕ اِنشاء اللہ رحمان، تہٕ رۄب تھٲینو سلامت۔ نہ، یُتھُے تُہۍ لِنکہِ منٛز چھِو گژھان رویش صٲب ایڈ، یُتھُے رویش صٲب تُہۍ ایڈ چھِو گژھان، ژےٚ چھُے تَمے ساتہٕ چھُکھ ژٕ کیمرا تھاوان بنٛد۔ بہٕ ہٮ۪کَے ژٕ لایوَس منٛز تہِ ہٲوِتھ کہِ ژےٚ چھُے کیمرا بنٛد۔ تہٕ بہٕ چھُس تمام ناظریٖنَن، وٕچھَن والٮ۪ن سان اُمید کران، بیٚیہِ تہِ چھا کانٛہہ عزیٖز، یِتھ کٔنۍ رویش صٲبَن دوٚپ، بس 500، اِنشاء اللہ رحمان، اِنشاء اللہ، یِم ترٛاوَن یِم وُنۍ اٮ۪کاوُنٛٹَس منٛز۔ تہٕ بہٕ چھُس سارنٕے ناظریٖنَن گُزٲرِش کران کہِ ادبن بیٚیہِ تہِ چھا کانٛہہ عزیٖز یُس دَپان چھُ، بہٕ حظ کَرٕ ژےٚ کینٛہہ ڈونیٹ، اِنشاء اللہ، اللہ رب العزت۔ وٕچھِو رویش صٲب، تُہُنٛد کیمرا چھُ أکہِ، اَوَے موٗجوٗب چھُنہٕ تُہۍ ایڈ ہٮ۪کان گٔژھِتھ کینٛہہ۔ 500 رۄپیہِ، شاباش۔ بیٚیہِ تہِ چھا کانٛہہ عزیٖز میون جِگر، مطلب، یِم تہِ اَتھ چھُ ییٚمہِ ساتہٕ تُہۍ گۄڈٕ لِنک پٮ۪ٹھ جویِن کٔرِو، تہٕ أتھی چھُ میوٗٹ، سُہ تہِ چھُ کَرُن آن، أتھی چھُ کیمرا، سُہ تہِ چھُ کَرُن آن۔ ییٚتٮ۪ن اَنڈَر سٹوڈیو چھُ یِوان، أتھی چھُ کَرُن، بَس تُہۍ گٔژھِو پانَے جویِن۔ بہٕ چھُس سارنٕے ناظریٖنَن، یِتھ کٔنۍ رویش صٲبَن ڈونیٹ کٔر، اللہ تعالیٰ تھٲینَکھ سلامت تہٕ عمرِ منٛز کٔرنَکھ برکت، تہٕ یُس تہِ حاجت آسٮ۪کھ، تَتھ کٔرنَکھ رَوٲیی۔ پروردگار عالمین خۄدا ہر کٲنٛسہِ کٔرنَکھ کامیٲبی تہٕ کامرٲنی عطا۔ میون کائناتُک پروردگار عالمین خۄدا ہر أکِس وٕچھن والٮ۪ن سان، مےٚ گۄناہ سان، کریٖما، آز چھِ شبِ جمعہ، پروردگارا دٲدۍ لدن دادٮ۪ن دوا، مرض دارن مرضس شفا، کریٖما ییٚمِس یہِ حاجت تٔمِس تہِ کر روا۔ کریٖما أکۍ عزیٖزن اننو پننٮ۪ن پونٛسن پٮ۪ٹھ، دوٚپُن، مےٚ حظ دِزِ پونٛسہٕ۔ تہٕ مےٚ ووٚنُس سیوٚدُے، مےٚ چھی نہٕ پونٛسہٕ کینٛہہ، البتہ بہٕ کرٕ کوٗشِش دۄن قٕسطن منٛز دِنٕچ، اِنشاء اللہ۔ اللہ تعالیٰ تھٲیِن سلامت۔ یہِ بڈگامِکۍ أکۍ لڑکن أکۍ، اِنشاء اللہ، اللہ تعالیٰ کٔرنَکھ کامیٲبی تہٕ کامرٲنی کٔرنَکھ عطا میون پروردگار۔ بخدا اللہ پاکی قسم، تہٕ ووٚن سُے یوت مےٚ تہٕ اوٚنُن، مگر وۄنۍ ٲسۍ نہٕ مےٚ اَمہِ خٲطرٕ پونٛسہٕ کینٛہہ۔ تہٕ چلو، 500، اللہ تعالیٰ تھٲیِن سلامت۔ اَتھ چھِ بیٛاکھ اَکھ لۄکُٹ مایکہِ بَجہِ تہِ یِوان۔ مےٚ ؤنِو اَوَے کہِ کیٛاہ چھا تۄہہِ منٛز کانٛہہ یُس دَپہِ، بہٕ کَرٕ اَتھ بیٚیہِ تہِ ڈونیٹ۔ اللہ رب العزت کٔرِنو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی۔ کُس کَتہِ پٮ۪ٹھ کٮ۪ن وٕچھان، کَمہِ ڈِسٹرک پٮ۪ٹھ، تَلہٕ کَنہِ لیکھتو کومٮ۪نٛٹ باکسَس منٛز۔ قاسم صٲب، تُہۍ چھِو گۄناہَن منٛز مےٚ گیٖر کران، تِکیٛازِ 1000 بار آپ صلی اللہ علیہ وسلم پر درود پڑھنے والوں کو اللہ کی انعام دے گا یا ہمیں سوال یہی ہے۔ یُس ہتہِ لٹہِ درود پرِ، تٔمِس کیٛاہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام؟ یہِ چھُ کوسچن۔ تہٕ انشاءاللہ یہِ کرو صُبحس، انشاءاللہ أسۍ کرو پننٮ۪ن ناظریٖنن، وٕچھن والٮ۪ن، ہر کٲنٛسہِ عزیٖزس، رویٖز صٲبس چھِ بیٚیہِ تہِ کیمرہ بنٛد، تہٕ اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ چھا کانٛہہ عزیٖز سُہ دَپان، بہٕ حظ کَرٕ یہِ تۄہہِ گِفٹ سانہِ طرفہٕ، تہٕ اللہ تعالیٰ تھٲینو تۄہہِ تہِ کامیٲبی، مےٚ تہِ تھٲیِن کامیٲبی۔ تہٕ بہٕ چھُس گُزٲرِش کران ادبن سارنٕے، مےٚ ؤنِو کومٮ۪نٛٹ باکسَس منٛز۔ تہٕ کومٮ۪نٛٹ باکسَس منٛز ؤنِو کُس کَتہِ پٮ۪ٹھ چھُ۔ کومٮ۪نٛٹ باکس چھُ یَلہٕ، کَمہِ ڈِسٹرکٹ پٮ۪ٹھ چھُ، پُلوامہِ پٮ۪ٹھ چھا، شُپین پٮ۪ٹھ چھا، سرینگر، بڈگوم، چاڈو، بیٖرو چھا، سوپور، بارہمولہ، بانڈی پورہ، کُس کَتہِ پٮ۪ٹھ، کشتواڑ، ہندوارہ، یُس تہِ ساوُتھ پٮ۪ٹھ چھا یا نارتھ پٮ۪ٹھ، تَلہٕ کَنۍ لیکھِو۔ جلدی جلدی لیکھِو، 11 بجے۔ لیٹ تہِ گوٚو واریاہ، لیٹ گوٚو واریاہ، واریاہ لیٹ گوٚو۔ قاسم صٲب چھِ لیکھان، آپ نے جواب اگر صحیح دیا، میں آپ کو 2000 دوں گا۔ اللہ۔ کیٛاہ حظ لیوٚکھُن آفتاب صٲب؟ لیوٚکھنو۔ کیٛاہ لیوٚکھنو؟ حدیثن منٛز چھُ آمُت کہِ نبی رحمت صلی اللہ علیہ وسلمو فرمو کہِ ییٚمۍ 100 مرتبہٕ درود پرِ کہِ تاجدارو، یہِ نبی فرماوان دپان، 100 ؤرین ہٕنٛدۍ گۄناہ چھُس معاف کران ربِ کائنات۔ بیٚیہِ چھُ درودُک مفہوم یِتھ کٔنۍ کہِ اگر اکھ درود پرن، 10 درودن ہُنٛد چھُ ثواب تہٕ 10 درجات چھُس بُلند کران اللہ تعالیٰ اور 10 گۄناہ چھُس معاف کران ربِ کائنات۔ وۄنۍ کٔرِو تُہۍ پانے حساب، اگر سون آنسر چھُ درست تہٕ تیٚلہِ چھُ یہِ ٹھیٖک، اگر نہٕ چھُ تہٕ تیٚلہِ چھُس بہٕ معذرت خواہ کہِ حدیث چھُ آمُت۔ بیٚیہِ چھُ درودُک معنی چھُ اللہ تعالیٰ سٕنٛز رحمت۔ قاسم صٲب، اَمہِ پتہٕ ؤنِو تُہۍ پانے تہٕ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ کیٛاہ جواب چھا درست؟ چلو، یِم لیکھن تہِ کومنٹس اندر، تہٕ انشاءاللہ رحمان، مےٚ ؤنِو کُس کتہِ پٮ۪ٹھ چھُ وٕچھان تہٕ کومنٹ باکس چھُ یَلہٕ، تہٕ بیٚیہِ کٔرۍتو شِیر سٲری زِ انشاءاللہ 11 بجے، ٹایم تہِ ووت واریاہ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی، ہر أکِس کٔرِن کامیٲبی عطا میون پروردگار عالمیٖن خۄدا۔ تہٕ ہر أکِس عزیٖزس تہٕ رۄب دیٖنو سلامت تھٲینو میون پروردگار عالمیٖن خۄدا ہر أکِس وٕچھن والٮ۪ن سان۔ تہٕ انشاءاللہ، کیٛاہ قاسم صٲب، سون جواب چھا ٹھیٖک؟ چلو، کینٛہہ چھُنہٕ۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت کہِ یُس نبیَس پٮ۪ٹھ 100 لٹہِ درود پرِ تہٕ میں اس کو مغفرت اور دوزخ کے آگ سے برہا کروں گا۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت قاسم صٲب، رۄب تھٲینو سلامت۔ یہِ تہِ چھُ، یہِ آسہِ، بہٕ ہٮ۪کہٕ نہٕ، کیٛازِ تاجدارو فرمو صلی اللہ علیہ وسلمو، کانٛہہ تِژھ کتھ اسلامس منٛز، حدیث پاکس یا کانٛہہ تیُتھ پانے بناوُن، یُتھ مطلب پنُن پان ٹھِکان لبہِ نارِ جہنمس اندر۔ تہٕ مےٚ ییٖژاہ پاے ٲس، مےٚ ووٚن تیوٗتاہ۔ بہرحال، اللہ تعالیٰ چھُ سانٮ۪ن حالن ہٕنٛز مطلب معلوٗم، تہٕ أسۍ چھِ تُہٕنٛدۍ واریاہ شُکُر گُزار۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، بِلال صٲبَس تہِ تھٲیِن سلامت، ہر أکِس عزیٖزَس تھٲیِن سلامت میون پروردگارِ عالمیٖن خۄدا۔ تہٕ أسۍ چھِ تمام روی صٲب، تۄہہِ چھُو ییٚمہِ ساتہٕ تُہۍ، مطلب، اَتٮ۪ن کیمرا چھُو، أتی چھُ یہِ اَنمیوٗٹ کَرُن، أتی چھُ کیمرا تہِ یہِ کَرُن، کیمراہَس پٮ۪ٹھ دَباوُن تہٕ بَس، تُہۍ گٔژھِو اٮ۪نٹَر۔ یا چھو تۄہہِ أنٛدرٕ کیٛاہ تام سیٹِنٛگ منٛز کٔرمٕژ پرٛابلِم، اَوَے موٗجوٗب تُہۍ اٮ۪نٹَر گژھان کینٛہہ۔ وۄنۍ چھُس بہٕ سارنٕے کوٚمِٹ والٮ۪ن چھُس بہٕ گُزٲرِش کران کہِ اِنشاءاللہ اگر تۄہہِ منٛز بیٚیہِ تہِ کانٛہہ یژھِ دَپہِ نہ حظ یہِ گوٚو سانہِ طرفہٕ، تہٕ قادری آفتاب، یُس اَسہِ مایِک بنوو گِفٹ سانہِ طرفہٕ، تہٕ اگر کانٛہہ یژھِ اَمیُک پرٛایز دیُن، تہٕ روی صٲبن دَپے أسۍ ترٛاوو 500 تہٕ مگر وُنہِ ترٛٲیِکھ نہٕ کینٛہہ۔ اللہ تھٲینَکھ سلامت، اَتھ جذبس، اَتھ محبتس تہٕ اَتھ لولس کٔرنَکھ میون پروردگار قدر۔ یِم تہِ کُنہِ اسلام کِس کُنہِ تہِ چیٖزس قدر چھِ، اَتھ یُس وَتہِ پٮ۪ٹھ پکان چھُ، اللہ تھٲیِن سارنٕے سلامت، مےٚ گۄناہگارس سان، وٕچھن والٮ۪ن سان۔ چلو، اللہ تعالیٰ تھٲیِن سلامت۔ تہٕ قاسم صٲبن کرے واریاہ کوسچن۔ آسہِ نا انصٲفی گٔمٕژ کُنہِ کوسچنس سۭتۍ، تَتھ چھِ أسۍ معذرت خواہ، معٲفی منٛگان دِلہٕ سان، تِکیٛازِ ٹایم تہِ اوس واریاہ کم تہٕ گِنٛدان گِنٛدان گوٚو ہیوٚتُن یہِ 1 گھنٹہٕ تہٕ 37 مِنٹ گوٚو یہِ پروگرام وٕنکٮ۪ن۔ تہٕ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، ہر أکِس عزیٖزس تھٲیِن سلامت۔ صُبحس روی صٲب، صُبحس وٕنکٮ۪ن نہٕ کینٛہہ، وۄنۍ کَرٕ بہٕ لایِو ڈِسکنیکٹ، تِکیٛازِ وۄنۍ چھُ آرامُک وقت، بہٕ اوسُس دۄہَس کامہِ، آز آوُس بہٕ برابر اورَے 8 بجے کامہِ، تہٕ صُبحس اوسُس بہٕ 10 بجے کامہِ لوٚگمُت، آز آوُس بہٕ 8 بجے کامہِ، اس لیے بہٕ چھُس معذرت خواہ سارنٕے، تہٕ اِنشاءاللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ تہٕ اگر بہٕ چھُس گُزٲرِش کران ادبن سارنٕے کہِ اگر بیٚیہِ تہِ کانٛہہ یژھِ یَتھ چینلہِ ڈونیٹ کرُن، تہٕ سُہ کرِ کہِ ییٖتِس کالَس أسۍ یہِ مایِک حٲصِل کرو۔ آفتاب صٲب، یہِ ملک عمران چھُ، یِم چھِنہ سوال کمنٹ کران اَتہِ، یِمن گٔژھ لِنک کرٕنۍ سینڈ، یِمن دَپ یہِ ہسا یہِ کٔرۍزیو جویِن۔ یہِ سٲری کرو انشاءاللہ رحمان۔ یتھ چھِ تھوڑا پیجس پرابلم رژھ کھنڈ، مےٚ ؤنِو سارنٕے اتھ کٔرۍتو کومنٹ۔ آز چھِنہٕ کومنٹ تہِ کانٛہہ عزیز کران۔ روی صٲبس چھُس بہٕ گُزٲرِش کران، یِم کرن مےٚ وٹس ایپس پٮ۪ٹھ مسیج انشاءاللہ۔ تہٕ بہٕ چھُس سارنٕے ناظریٖنن گُزٲرِش کران کہِ ادبن، ادبن کہِ ویڈیوز کٔرۍزیو وۄنۍ شیئر۔ انشاءاللہ، انشاءاللہ روی صٲب، اللہ تعالیٰ تھٲینو سلامت۔ کینٛہہ چھُنہٕ جگر، پگاہ کٔرِو تُہۍ سینڈ، کینٛہہ چھُنہٕ، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی۔ تہٕ کامیٲبی کٔرِنو عطا پروردگار، تہٕ رۄب تھٲینو سلامت، مےٚ گۄناہگارس سان، وٕچھن والٮ۪ن سان۔ قاسم صٲب، بلال صٲب، آپ سوال کرنا میرے نام کا لینا کرنا مجھے اچھا لگتا ہے۔ چلو ماشاءاللہ، قاسم صٲب، ندامتٕے چھِ ساروی کھۄتہٕ بوٚڑ بار چیٖز۔ چلو دِیِو اجازت پننِس بٲیِس قادری آفتابس۔ روی صٲب گٔے ایڈ اَسہِ سۭتۍ نِش۔ السلام علیکم قادری روی صٲب، ؤنِو، ؤنِو جِگر۔ وعلیکم السلام ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ سر، اَسہِ اوس نہٕ سمجھی تران اَتھ کیٛاہ دٔلیٖل سر۔ روی صٲب، آواز چھِ یہِ، اَتھ ٲس یہِ، تۄہہِ ٲسوٕ کیمرا تھاوان بنٛد جِگر۔ آ، یہِ گوٚو پانے سر آن تہِ حظ وۄنۍ۔ ؤنِو، ؤنِو۔ چلو، یہِ تہِ چھِ اللہ تعالیٰ سٕنٛزٕے مرضی آسان۔ یہِ گوٚو رُتُے۔ أسۍ کرو نہٕ تۄہہِ، مطلب، یہِ مدد کینٛہہ، چھُنہٕ مدد کرُن تۄہہِ کینٛہہ، أسۍ کرو خۄدایَس مدد سر۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ جِگر۔ تہٕ تُہُنٛد کینٛہہ چھُنہٕ، شُکریہ۔ آ، ؤنِو، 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 رٔیٖس صٲب، ؤنِو۔ تَتہِ چھُ سر مِشن تُلمُت، أسۍ پَکو مِشنَس پَتہٕ پَتہٕ سر حظ۔ اِنشاءاللہ، اِنشاءاللہ۔ بس تُہُنٛد گوٚژھ سپورٹ آسُن، دُعا کٔرِو، باقٕے چھُنہٕ کینٛہہ۔ اِنشاءاللہ، أسۍ چھِ گۄناہ گار، تُہۍ کٔرِو سر دُعا۔ اِنشاءاللہ، ییٚمہِ ساتہٕ أسۍ وٕچھو، بہٕ وَنو تۄہہِ کَتھ اَکھ، وٕنۍ بَجے رٲژ ہٕنٛدۍ 11۔ یَپٲرۍ چھُ شیبہِ جُمعہ۔ بِلال صٲب تہِ چھِ جوانٕے، تُہۍ تہِ چھِو جوانٕے، بہٕ تہِ چھُس جوانٕے۔ یِم وٕچھن وٲلۍ آسن، تِم تہِ آسن الحمدللہ جوانٕے۔ اَسہِ چھا کانٛہہ، مطلب، پونٛسہٕ دِوان ییٚتٮ۪ن؟ نہ ما چھُ دِوان؟ نہ چھِ دِوان بِلال صٲبَس۔ أسۍ چھِ، اگر أسۍ یہِ پَنُن وقت سوشل میٖڈیاہَس پٮ۪ٹھ چھِ اَسہِ بیٚیہِ ٲٹھ نفر لٲگمٕتۍ۔ اگر اَسہِ یہِ پَنُن ٹایم چھُ تھوٚمُت، یہِ چھُ اَسہِ وقت کوٚرمُت منتخب اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، نبی صلی اللہ علیہ وسلم سٕنٛدِ محبتہٕ خٲطرٕ۔ اِنشاءاللہ۔ اَمہِ کھۄتہٕ بٔڑ خوشی چھَنہٕ کٕہٕنۍ۔ اللہ تعالیٰ گوٚو قبوٗل کَرُن۔ اِنشاءاللہ۔ آ، تَوَے موٗجوٗب أسۍ چھِ پنٛنٮ۪ن ناظریٖنَن، اَوَے ٲسۍ أسۍ، مےٚ ؤنِو کانٛہہ عزیٖز، بہٕ وَنہٕ نہٕ، مطلب، بہٕ ژھٕنہٕ نہٕ کٲنٛسہِ نالَس تھَپھ کینٛہہ۔ مےٚ ؤنِو تَوَے کٲنٛسہِ عزیٖزَس کہِ کیٛاہ تۄہہِ منٛز چھا کانٛہہ سُہ عزیٖز یُس اَسہِ یَتھ یہِ گِفٹ کَرِ ہا؟ اَسہِ چھُ سامان یِوان تھوڑا، اَوٕ موٗجوٗب۔ تہٕ مےٚ دوٚپ، کینٛہہ چھِ آسان تِم تہِ۔ تَتھ منٛز ؤتھِو تُہی، تَتھ منٛز ؤتھِو تُہی، ماشاء اللہ، یِم روی صٲب ؤتھۍ تہٕ یِمو، مطلب، اَسہِ، آ، ؤنِو، ؤنِو جِگر۔ اگر نہٕ قادری صٲب دی تہِ کانٛہہ، تیٚلہِ اَنہٕ بہٕ کُنُے زوٚن، ٹینشن نہٕ کینٛہہ۔ ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲوِن سلامت۔ مےٚ چھُنہٕ، وۄنۍ البتہ مطلب، وۄنۍ البتہ أسۍ چھِ پرٛاران یَتھ، سٲلِم گژھن حقدار روزٕنۍ۔ اِنشاءاللہ۔ مےٚ چھُ کُستانۍ، بہٕ زانہٕ نہٕ کینٛہہ، أمۍ چھُ ناو تہِ، مطلب، چھُ مےٚ گوٗگٕل پے یَس پٮ۪ٹھ چھُ مےٚ یِوان، أمۍ لیوٚکھ نہٕ ناو تَلہٕ کَنۍ کینٛہہ، أکۍ لٔڑکَن کوٚر مےٚ 100 رۄپیہِ سٮ۪نٛڈ۔ ملک عمر چھُ أمِس ناو کھسان۔ تہٕ بہٕ زانن یہِ، واللہ زانن نہٕ بہٕ یہِ کینٛہہ، نہ، مطلب، مےٚ چھَنہٕ پَیی کَتیُک چھُ۔ تہٕ ملک عمر چھُ، یِمو مےٚ 100 رۄپیہِ سٮ۪نٛڈ چھُ کوٚرمُت، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ مےٚ چھِ واللہ اگر مےٚ ووٚنُکھ، تہٕ بہرحال یہِ چھُ فخر مےٚ، مےٚ کیٛازِ کوٚر یہِ شایع؟ مےٚ پَزِ ہا بوٚڑ بٔڑِن ترٛٮ۪ن دۄہَن موٚزوٗرۍ گژھُن، بہٕ ہٮ۪کہٕ ہا یہِ آرام سان أنِتھ۔ مگر مےٚ ٲس اُمید، کہِ اُمید کَتھ چیٖزَس پٮ۪ٹھ ٲس مےٚ کہِ بہٕ پَنُن وقت چھُس شامَن کَڑان، بہٕ چھُس نہٕ تۄہہِ مِنت تھاوان کینٛہہ۔ مےٚ ووٚن گۄڈَے اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، حضوٗر علیہ الصلوۃ والسلامَن ہِنٛدِ محبتہٕ خٲطرٕ۔ کیٛاہ یَتھ منٛز تہٕ تَتھ منٛز، چاہے مےٚ چھِ پَے، مےٚ کیٛازِ ووٚن نہٕ کٲنٛسہِ، ہے نہ، تُہی دِیِو، اَکُے دِیِو، یا کٲنٛسہِ اَسہِ منٛز آسہِ تہِ کٲنٛسہِ تیوٗت طاقت کہِ یُس، مطلب، یہِ کُنے زٔنۍ ہیٚکہِ مٔلۍ ہٮ۪تھ تہٕ دِتھ۔ یہِ چھُنہٕ کانٛہہ مسلہٕ کانٛہہ، نہ چھُ کانٛہہ، مطلب، بوٚڑ چیٖز۔ مگر یہِ تہِ چھِ مےٚ پانَس پَے، یِم میٲنۍ موٚزوٗرۍ آسَن، نَرِ موٚزوٗرۍ آسَن، فخر سان 100 رۄپیہِ ترٛاوُن۔ بہٕ کَرٕ دُعا، بہٕ دَپَس، خۄدایا، معاوضہٕ دِوَن وول چھُکھ ژٕے، کریٖما، ژٕے دیٖزِ أمِس بہتریٖن معاوضہٕ اَمہِ بدلہٕ۔ ییٚمۍ تہِ دوستَن یہِ ترٛوو، اللہ تعالیٰ کٔرِنَکھ کامیٲبی تہٕ کامرٲنی کٔرِنَکھ عطا۔ وٕچھِو، چھُ وحدہ لا شریٖک خۄدا، أمۍ ترٛوو، نہ ووٚننم ناو بہٕ حظ ترٛاوَے نہ کینٛہہ، مگر مےٚ پیٚیہِ نظر۔ مےٚ دوٚپ، نہ، اللہ تعالیٰ کٔرِنَکھ کامیٲبی تہٕ کامرٲنی عطا۔ روی صٲب، کَتہِ چھِو تُہۍ جِگر روزان اصلی؟ أسۍ چھِ روزان ڈسٹرکٹ بڈگام، کاوسا خالصہ، گُلمرگ، یَپٲرۍ گُلمرگ چھِ گژھان۔ چلو، ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ پیش کِنۍ کیٛاہ کٲم چھُو کران جِگر؟ أسۍ چھِ پَران، اَسہِ چھُ چَلان سایڈ بِزنِس حظ۔ ہول سیل چَلان۔ چلو، اللہ تعالیٰ کٔرِنو رُت سایہِ۔ آمیٖن۔ بیٚیہِ دِیٖنو کامیٲبی عطا۔ سارنٕے مےٚ گۄناہ گارس سان، وٕچھن والٮ۪ن سان، یِہوٚے چھُ میانہِ شیٚمہِ۔ چلو، آ، ؤنِو، ؤنِو، رٔوی صٲب۔ اَسہِ چھُ ایٚکچُؤلی فادر گُزریومُت۔ اللہ تعالیٰ کٔرنَس مغفرت، قبر کٔرِن تُہٕنٛز پُرنوٗر۔ خۄدایا، کہِ مےٚ چھُ پوٚرمُت پانہٕ، ییٚمہِ ساتہٕ بچہِ پننِس مٲلِس ماجہِ فاتحہ چھُ سوزان، جبریٖل علیہ الصلوۃ والسلام کِنہٕ ملک، یہِ چھُنہٕ مےٚ غٲبن وٕنکیٚن یاد کُس، یہِ چھُ کرٛٮ۪کھ لایان کہِ تُہنٛدیو اولادو سوٗز فاتحہ، یعنی سوٗرٕ سوٗزُکھ پننِس مٲلِس ماجہِ ہِنٛدۍ نٲے۔ تہٕ کریٖمہ، سورہ شفاہُک، سورہ اخلاصُک، سورہ فلق، امیُک ثواب واتناو یِم تہِ اُمتس منٛز گُزریمٕتۍ آسن بے اولاد، یِمن نہٕ فاتحہ پرنہٕ تِمن سان۔ یِمن چھِ تہٕ پتہٕ چھُکھ نہٕ سوزان کینٛہہ تِمن سان۔ بیٚیہِ روی صٲبنِس فادرس سان، اَسہِ گۄناہ گارس، یِم تہِ نانہِ بٕڈبب چھِ، بٕڈبب چھا، ہمساے چھا، تِمن سان۔ کریٖمہ، قبر کٔرزٮ۪کھ پُرنوٗر، از ؤلزٮ۪کھ پننہِ رحمتہٕ سۭتۍ، جنت الفردوس کٔرنکھ عطا۔ چلو، ماشاء اللہ، روی صٲب، شُکر گُزار چھِ أسۍ تُہُنٛد تہِ، بلال صٲبُن تہِ چھُ شُکر گُزار۔ تہٕ رئیس صٲبن کریاو سوال، أمِس دِمو پگاہ جواب وۄنۍ، وۄنۍ گوٚو وٕنکیٚن غلط۔ انشاء اللہ، انشاء اللہ۔ چلو، دِیِو تُہۍ اجازت تہٕ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ قادری صٲب، اتھ چھُ حظ تۄہہِ یہِ ناو کھسان سر؟ رئیس احمد جِگر، شیخ۔ اتھ چھُ کھسان ناو۔ یُس ییٚمہِ پٮ۪ٹھ تُہۍ لِنک سوزان چھِو سر۔ یِہوے چھا حظ فون نمبر حظ؟ آ، یِہوے چھُ جِگر فون نمبر۔